ییٚتہِ تۄہہِ باسہِ کُنہِ قٕسمہٕ أسۍ گٔے نہٕ اَتَتھ مُتفِق کینٛہہ، أسۍ چھِنہٕ مطمئن اَتَتھ کینٛہہ، مےٚ کٔرۍ زِ اِشارٕ، نہ حظ، یہِ کَر حظ بیٚیہِ۔ آ، کیٛازِ یُتھ نہٕ پَتہٕ اَسہِ چھُ عادت، ییٚمِس مرثی بوزنَس وَدنَس عادت چھُ، أمِس چھُ آسان دٔچھِنۍ کھووٕرۍ کانٛہہ نَتہٕ کانٛہہ لوٚر، یُس أمۍ سٕنٛدِ اَتھ وَدنَس تہِ پَتہٕ یہِ چھُ کَران۔ کیٛازِ اَسہِ چھُ آز زیادٕ پَہمَتھ عادت، حالانکہ یِم دَپان ذٔریعہ، أمۍ وٕچھ اَسہِ موبایل، نہ، یِم نہ یِمَن، نہ یِمَن، نہ ہُمَن، کٲنٛسہِ کُن آسہِ نہٕ اِشارٕ۔ البتہ یہِ چھُ اَسہِ چَشکہٕ ژامُت زیادٕ موبایلَس سۭتۍ گِنٛدنُک۔ اِنشاءاللہ موبایلَس ہٮ۪مو سۄے کٲم، یۄس کٲم اَسہِ موبایلَس پَزِ ہیٚنۍ۔ پٔرِو صلوات حض۔ سپنان ونان مدحِ شاہ، ساروی روٗد یاد مُشکِل کُشا علی مُشکِل۔ صل على محمد وآل محمد۔ جذبات وغٲر یُتھُے اَتھ وزن آسہِ، تَمی آیہِ رٔٹۍزیو تُہۍ آسان دَب۔ پرٛٮ۪تھ مُشکِلات۔ اَتھ چھُ لفظ دِیہِ اَسہِ تارو ہو ہو۔ تُہۍ پرٛٲرۍ زِ تۄہہِ تَگہِ بہتر۔ سفینہ نجات بہٕ حظ وَنو زُو، پرٛٲرۍ زِ وۄنۍ تہِ تارو ہو ہو۔ دِیہِ اَسہِ تارو ہو۔ ذہنس منٛز تھٲوزِ اَمہِ برخاستُک وزن، دوٚیمِس تہِ آسہِ۔ سفینہ نجات دِیہِ اَسہِ تارو۔ یۄہے ناو، کُس ناو؟ اسمِ مولائے متقیان حضرت علی مرتضیٰ علیہ السلام۔ یۄہے ناو منٛز غمس تہٕ مُہمس دستگیٖرے۔ یۄہے ناو منٛز غمس تہٕ مُہمس دستگیٖرے۔ تُہۍ پرٛٲرِو، تۄہہِ تَگہِ بہتر۔ یۄہے ناو، تھوڑا دیٖزِ لنگر۔ یۄہے ناو منٛز غمس تہٕ مُہمس دست۔ أسۍ ٲسۍ آز صحیح بٔنی ہٕنٛز ذِکِر۔ اَتھ گژھِ نہٕ وزنس تہٕ کھاد پھیرٕ گژھُن کینٛہہ۔ ریس گژھِ نہٕ رو گژھُن، اَتھ گوٚو رو بنُن۔ اس لیے یہِ گژھِ برونٛہہ کنہِ پکُن۔ تہٕ یۄہے ناو منٛز غمس تہٕ مُہمس دستگیٖر۔ یۄہے ناو منٛز غمس تہٕ مُہمس دست۔ خۄدایا، کٔرِن تُہُنٛد یِم دۄنوَے رٮ۪تھ، یِمن دۄن رٮ۪تن ہٕنٛز یہِ عزادٲری کرٕنۍ قبوٗل۔ یِم تہِ مُسافِر شہرن منٛز سٲنۍ عزیٖز، سٲنۍ احباب، سٲنۍ اقربا، سٲنۍ دسترخوان بند دسترخوان چھِ، حضرت زہرا کٔرِن تِمن دِل آباد۔ تِہنٛدٮ۪ن مُشکِلاتن کٔرِن آسان۔ صلوات پٔرِو۔ اللهم صل على محمد وآل محمد۔ یِہوٚے ناو کر ؤنِو، یِمو ووٚن بیٚیہِ اَکہِ لَٹہِ، بیٚیہِ اَکہِ لَٹہِ وَنو۔ منٛز غمس تہٕ موہہِ منٛز در سبیلے۔ یِہوٚے ناو منٛز غمس تہٕ موہہِ منٛز در سُہ مظہر العجائب۔ تَتھ ؤنِو پنٛنیو پنٛنیو دہانو، لیس بنی غالب، لیس بنی۔ تَتھ تہِ چھُ وَنُن علی ابن عمران۔ تُہۍ پرٛٲرِو۔ علی ابن نفس رسول دپٮ۪س کردگارو ہو ہو، تۄہہِ چھُ یاد۔ نفس رسول، تُہۍ پرٛٲرِو۔ دپٮ۪س کردگارو ہو۔ دوٚیِم صحابُک بند چھا، تس بوو نہٕ شجاعتس منٛز تہِ کانٛہہ نظیٖرے۔ تس بوو نہٕ شجاعتس منٛز تہِ کانٛہہ نظیٖرے۔ تس بوو نہٕ، لگر دِ، شجاعتس منٛز تہِ کانٛہہ یِم چھِ مدحِ حضرت امیر المومنین۔ حالا یِمن اگر برٛونٛہمٮ۪ن ایامن کُن نظر کرو، تیٚلہِ ٲسۍ زیادٕ یِوان فضٲیِل پرنہٕ حضرت امیر المومنین علی ابن ابی طالب علیہ الصلوۃ والسلام۔ چوٗنٛکہِ وۄنۍ بنٲے مےٚ یہِ باقیو، چوٗنٛکہِ آز چھِنہٕ یِوان أمِس جناب زیادٕ تہِ فضٲیِل پرنہٕ، تہٕ یِہوٚے چھُ سبب، أسۍ چھِ نُسخنٕے منٛز۔ یوٗتاہ امیر المومنین سُنٛد کلام تہٕ أمۍ سٕنٛدۍ فضٲیِل تہٕ أمۍ سٕنٛز ذِکر زیادٕ زیادٕ ورد گژھِ ہے، تیوٗتاہ اوس پروردگار عالم، تِکیٛازِ أسۍ ٲسۍ پریم تہِ پران، أسۍ ٲسۍ مدح تہِ پران، منقبت تہِ، ہر مصیبت کا سہارا یا علی۔ ٲسۍ نا پران؟ تہٕ نتیٖجہٕ اوس نیران یِمن، یِمن تہِ پننٮ۪ن یِمن دہانن پٮ۪ٹھ یِم کلمات، نٲدِر کلمات جٲری ٲسۍ آسان، واہ ٲسۍ آسان، یِم پنٕنۍ دہان واہ ٲسۍ آسان اَسہِ ذِکرِ امیر المومنین سۭتۍ، تِم ٲسۍ خۄش تہٕ خۄرم آسان۔ وجہ اوس یی زِ تِم ٲسۍ مولا سٕنٛز ذِکر کران، خۄدا اوس تِمن پرٛٮ۪تھ کُنہِ نحوستو تہٕ یِمو صعوبتو نِش محفوٗظ۔ انشاءاللہ یتھ جمٲژ تہِ تھایہِ پروردگار عالم ببرکت حضرت امام زمان عجل اللہ تعالیٰ فرجہ شریف پرٛٮ۪تھ بلایو نِش، ناگہٲنی آفٲتی یِمو بلایو نِش تھایہِ محفوٗظ۔ آمین۔ یِمن جوانن ہٕنٛز یہِ سعی کرِ انشاءاللہ قبوٗل۔ آمین۔ صلوات پرو۔ اللهم صل على تُہُنٛد ذہن چھُ انشاءاللہ ماضی کُنُے، تہٕ أسۍ پَرو گۄڈٕنِچ گاتھ اَمِچ۔ تہٕ یَتھ گۄڈٕنِکِس یَتھ شیرِ منٛز یۄس شیٖر بہٕ تۄہہِ نِش پیش کران چھُس، اَتھ منٛز چھِ شجاعت امیر المومنین سٕنٛز، یعنی تِمن کوٗتاہ شجاع اوس، طاقت کوٗتاہ اوس، تِم کۭتیاہ بہادُر ٲسۍ، تہٕ پتہٕ ترِ اَسہِ فِکرِ یِم کیازِ ٲسۍ بہادُر۔ تہٕ سُہ کرٕ بہٕ مۄختصر مۄختصر، تہٕ ؤنِو یہِ کتھ گۄڈٕ۔ دپان منزلہِ منٛز اعجاز ہاوِ سُے شاہ۔ منزلہِ منٛز اعجاز ہاوِ سُے شاہ۔ اتھ تہِ ترِ نا تھوٚد پہمتھ روزُن۔ منزلہِ منٛز اعجاز ہاوِ سُے شاہ۔ منزلہِ منٛز اعجاز ہاوِ۔ منزلہِ منٛز اعجاز ترٛاوِ سُے شاہ، منزلہِ منٛز اعجاز ہاوِ۔ شموہ سُے اوس طفلِ صغیٖر۔ شموہ سُے اوس طفلِ بیٚیہِ کَرٕ بہٕ عرض۔ منزلہِ منٛز اعجاز ہاوِ سُے شاہ، منزلہِ منٛز اعجاز ہاوِ۔ شموہ سُے اوس طفلِ صغیٖر۔ شموہ سُے اوس دپان، عزیزانِ محترم، منٛز مکس ووت اجدہا، منٛز مکس ووت اجدہا۔ سٲری ؤنِو زوٗن دو، یہِ نہٕ کُنہِ جایہِ یہِ پھُٹہِ۔ منٛز مکس ووت۔ تَلہٕ حظ ؤنِو، تس نِش خلق آمٕتۍ بغیرو، تس نِش خلق آمٕتۍ بغیرو۔ منزلہِ منٛز ایجاد حادثہٕ اِشارٕ۔ شُمہٕ سُے اوس طفلِ صغیٖر۔ شُمہٕ اوس گوٚو شُریو، ژُمہٕ اوس گوٚو ژُریو، زون گوٚو اوٚبرِ تھٔج مگر۔ یِہوٚے چھُ فالٹ گژھان، پَتہٕ بَنان چھِ کِلپہٕ تاونَس تہٕ پَتہٕ نہٕ ہٮ۪کان اِنسان زنٛگہٕ ڈُوِتھ۔ پٔرِو صلوات حض۔ اللهم صل على محمد۔ منٛز مکس ووت اجدہا۔ تس نِش خلق آمٕتۍ بغیرو۔ مولا کٔژ رٔٹِم چھُ؟ مغز تھٲیزیو۔ دپان مۄلۍ گوٚو چھکان نار از دہان، کران ہم ہما یہِ اجدہا۔ چھکان نار از دہان کران۔ تہِ دیٖشِکھ لرزٕ کھٮ۪ن برناوٕ پیٖرو۔ تہِ دیٖشِکھ لرزٕ کھٮ۪ن برناوٕ۔ تہِ دیٖشِکھ لرزٕ کھٮ۪ن مےٚ چھُنہٕ باسان اَتھ تَچھنٕچ ضروٗرت، تۄہہِ آو سَمٕجھ۔ چھکان نار از دہان، کران ہم ہما۔ یہِ اجدہا۔ أمۍ سٕنٛدِ دہان منٛز اوس نیران نار۔ کوٚت ووت یہِ؟ مکہ۔ امیر المومنین کٔژ رٔتِم چھِ؟ زٕ رٔتِم۔ گوٚو، تازے چھِ مولوٗد سپٕدمٕتۍ تُہنٛدۍ تہٕ عالمٕکۍ تہٕ میون مولا حضرت امیر المومنین۔ چونکہ یُس مجلِس منٛز آسہِ، تٔمِس چھِ کٲڑۍ آسان برابر۔ تِمنٕے یِمن اَمیُک فٲیدٕ تَگہِ۔ تۄہہِ بوٗزوٕ نا ٲدۍ ریڈ ایلرٹ ووٚن نا قاسمی صٲبن، اللہ تعالیٰ تھٲوِن أمۍ سُنٛد سایہِ۔ یِتھٮ۪ن شخصیتن ہٕنٛز چھِ یَتھ قومس ضروٗرت۔ وۄنۍ گوٚو، اکھ چیٖز گژھِ یاد تھاوُن، یہِ چھُنہٕ أزی یَتھ زمانس منٛز کینٛہہ، یہِ چھُ امیر المومنین سٕنٛدِس زمانس منٛز تہِ۔ یُس یُس امیر المومنین سُنٛد خٲلص بنُن اوس یژھان، تٔمِس ٲسۍ نہٕ زیادٕ نزدیٖک دِوان گژھنہٕ۔ یِہوٚے چھُ سبب تَمِچ چھِکھ آیہِ یور۔ یِم ییٚتہِ یژھان چھِ کینٛہہ کرٕنۍ، یِم راتس پننِس پانس ڈاکھ چھِ کران، ہُہ پٔرِتھ، یہِ پٔرِتھ، کیٛاہ تام، تہٕ پتہٕ یژھان چھِ یِمن یتھ نٔیِس پودس دِنۍ، تہٕ تِمن چھُ کانٛہہ نتہٕ کانٛہہ وارٕ یِم گٔلۍ وارٕ، یا تھاونکھ ہُہ کٔرِتھ، نتہٕ تھاونکھ، مگر یہِ گژھِ یاد تھاوُن، ییٚمِس یتھ ٹیکنالوجی، یتھ نٔیِس پودس، یۄس یہِ نوٚو زمانہٕ چھُ، ییٚلہِ یِمن سی سی کیمراہس پٮ۪ٹھ اعتبار چھُ، یِمن یقیٖن چھُ موبایلس پٮ۪ٹھ، یِمن گژھِ گۄڈٕ یقیٖن آسُن، ہے چھُ کُس تام وٕچھان۔ ییٚتہِ چھُنہٕ سی سی کیمرا محدوٗد، یہِ چھُ کمرسٕے یوت وٕچھان۔ ہیٚرِ چھُ سُہ یُس تمام عالمس نظر کٔرِتھ، تس چھےٚ پتہ کُس چھُ صحیح تہٕ کُس چھُ۔ تۄہہِ چھا سمجھ یِوان؟ صلواتھا پرو۔ وٕچھِو، منٛز مکس ووت اجدہا، تس نِش خلق آمٕتۍ بغیرو۔ سبحان اللہ، چھکان نار از دہان، کران ہم ہما۔ تہِ دیٖشِتھ لرزٕ کھٮ۪ن برناوو پیٖرو۔ سٲری کھوژان، اکھ چھُ دپان، محنت مے مانہِ۔ کیازِ؟ یہِ اوس عجیٖب ہیبتُک، یہِ اوس عجیٖب صوٗرتُک، أمِس اوس عجیٖبٕے سیٖرت، صوٗرتٕے ٲس أمِس الگ۔ یُس ییٚمِس نظر پٮ۪وان اوس، دٔچھُن کِنۍ کرِ ہے نظر، تٔمِس اوس باسان، یہِ چھُ مے کُن وٕچھان۔ کیازِ؟ أمِس ٲسۍ واریاہ سر، أمِس ٲسۍ واریاہ ٲس۔ دٔچھُن وول اوس دپان، مے چھُ وٕچھان، کھووُر وول اوس دپان، مے چھُ وٕچھان، بٕنِم اوس دپان، مے چھُ وٕچھان، پٔتِم اوس دپان، مے چھُ وٕچھان۔ سمجھ چھا یِوان؟ مگر شاعر، یُس شٲعر آسان چھُ، یہِ چھُ بہتریٖن نباض آسان، یہِ چھُ نبض شِناس آسان، یہِ چھُ بہتریٖن حساس آسان۔ أمِس چھُ یکدم محسوٗس گژھان ماحولٕچ کیفیت، ماحول کیٛاہ چھُ منٛگان۔ گویا اگر بۄنہٕ کنہِ معرکہٕ آسہِ چلان بٔنمِس میدانس منٛز، یہِ شٲعر چھُ آسان ہیٚرمِس تہس پٮ۪ٹھ وٕچھان۔ یہِ چھُ تمہِ طریٖقہٕ منظر نگٲری کران زِ پرن وول تہٕ بوزن وول چھُ یقیٖن گژھان زِ زن چھُ اوسمُت یہِ تٔتۍ۔ تۄہہِ چھا سمجھ یِوان؟ یہِ اجدہ کیٛاہ اوس وَنان؟ اجدہ سٕنٛز زبان کیٛاہ ٲس وَنان؟ مےٚ چھُ یقیٖن تُہۍ دِیِو داد۔ أمۍ چھِ زٕ لفظ اَتھ منٛز کٔرمٕتۍ ہِوی۔ یُس تۄہہِ ٲدۍ ٲسِو کٲشِر صٲب فرماوان، ریڈ الرٹ تہِ کوٚر مےٚ اَمے مۄکھٕ، کوٚر مےٚ تۄہہِ نِش یہِ عرض، ریڈ الرٹ کیٛاہ گوٚو؟ یہِ چھُ فی الحال مکہ ہٕنٛدِ خٲطرٕ ریڈ الرٹ، کیٛازِ یِمن چھُ اور اجدہ ووتمُت۔ فی الحال تَمہِ ساتہٕ گٔے اکھ صنعت، چوٗنٛکہِ ییٚتہِ یِم چھِ أسۍ کم پہمتھ کران استعمال یِمن مرثین منٛز، نتہٕ چھُ چوٗنٛکہِ یِم چھِ بٔرۍ بٔرۍ۔ سانہِ مرثی چھےٚ، سانہِ یِم مراثی چھےٚ، یِم چھِ میٹافرو سۭتۍ، سِملیو سۭتۍ، یعنی پرٛٮ۪تھ کانٛہہ اصطلاح چھےٚ یِمو بہتریٖن پیرایس منٛز استعمال اتھ منٛز کٔرمٕژ۔ مگر مُشکِل چھُ یہِ، اَڑٮ۪ن چھُ بۄنہٕ کَنہِ سمجھ یِوان، أمۍ کیٛاہ ووٚن، اَڑٮ۪ن چھُنہٕ سمجھ یِوان۔ مگر اجدہ چھُ وَنان، کاشمی صٲبن ووٚن ایہام، ابہام، یعنی یتھ منٛز انسان شکس منٛز پیٚیہِ۔ آیا یہِ کیٛاہ چھُ وَنان؟ یعنی أسۍ چھِ لیکھان، فرض کرو یِتھ پٲٹھۍ لیکھو، دۄن زٲوین منٛز ہٮ۪کو أسۍ ؤنِتھ۔ مثال فرض کرو أسۍ، اگر یِتھ پٲٹھۍ وَنو، اگر أسۍ چیٖم، دُچشم، ٹیٖہ تہٕ یٖہ کرو استعمال، یہِ بنہِ چِٹھۍ تہِ، یہِ بنہِ چھُٹی تہِ، یہِ بنہِ چِٹھی تہِ، یہِ بنہِ چھُٹی۔ کیا فائدہ اس چھُٹی کا جو دیر کے بعد ملی؟ یہِ گوٚو اکھ۔ بیٛاکھ گوٚو، کیا فائدہ اس چِٹھی کا؟ یعنی انسان گژھِ شکس منٛز، بہٕ پرسا چِٹھۍ کِنہٕ بہٕ پرس؟ تۄہہِ چھا سمجھ یِوان؟ یہِ گٔے صنعتی ایہام۔ وۄنۍ اگر اتھ تنقیٖدی دبستانس منٛز وٕچھو، تنقیٖد کیٛاہ ونان چھِ اتھ؟ تنقیٖدی دبستانس منٛز چھِ اتھ ونان قاری اساس تنقیٖد۔ یعنی قٲری کیٛاہ کرِ محسوٗس، سُہ کیٛاہ پرِ اتھ؟ سُہ پرِ ہا چِٹھۍ اتھ کِنہٕ سُہ پرِ اتھ؟ دۄشوٕیو طریٖقو چھُ یہِ صحیح۔ مگر ییٚتہِ کِتھ پٲٹھۍ چھُ أمۍ مُصنِفن کوٚرمُت یہِ؟ ووٚنمو زُو، مےٚ چھُ یقیٖن انشاءاللہ تۄہہِ پوٚر یہِ بہتریٖن پٲٹھۍ۔ یہِ زن ٲس اجدہٕے ونان۔ کیٛاہ ونان؟ دپیو شاہ مارن۔ تَلہٕ حظ ؤنِو نعوذ باللہ۔ دپیو شاہ مارن۔ دوٚیمہِ لٹہِ چھُ اتھ ونُن شاہ مارن نعوذ باللہ۔ دپیو شاہ مارن، اکھ شاہ مار گوٚو اجدہ، بیٛاکھ کیٛاہ چھُ؟ شاہ مارن۔ کُس مارن؟ امیر۔ مغز تھٲیزیو کُنُے۔ دپیو شاہ مارن، تَلہٕ حظ ؤنِو نعوذ باللہ، شاہ مارن نعوذ۔ نکھٕ مجلس ووت سُہ شریٖر اوس۔ نکھٕ مجلس ووت سُہ دپیاو شاہ مارن۔ شاہ مار گوٚو یہِ مےٚ عرض کوٚر۔ شاہ مارن نعوذ باللہ، بہٕ مارن امیر۔ ہُمِس تہِ چھِ ونان شاہ، مگر ییٚمِس کیٛاہ چھِ ونان؟ شاہ مار۔ کِتھ پٲٹھۍ چھُ أمۍ مُصنِفن ووٚنمُت شاہ مارن؟ دپیاو شاہ مارن، أمۍ اجدہن دپیو بہٕ مارن شاہ۔ یوٚتانۍ نکھٕ مجلس ووت سُہ شریٖرو۔ اَمہِ ساتہٕ کیٛاہ اوس تُہُنٛد مولا تہٕ میون مولا کیٛاہ اوس اَمہِ ساتہٕ کران؟ تَلہٕ حظ ووٚنمو زُو، ؤنۍتو مےٚ سۭتۍ۔ دَپان مویبو اوس تَمہِ ساتہٕ شاہ معجز نما، اوس تَمہِ ساتہٕ شاہ۔ سٲری ؤنۍ زِ مولا سٕنٛدِ لولہٕ، وٕچھان آسمان کُن دَیہِ شیرو۔ وُچھان آسمان کُن۔ وُچھان آسمان کُن۔ مےٚ کوٚر گۄڈَے عرض، تۄہہِ کوٚروٕ بہتر۔ مےٚ چھُنہٕ باسان، مےٚ چھُ گۄڈٕنِکہِ لَٹہِ یَتھ علاقَس منٛز کوٚرمُت۔ تہٕ اِنشاءاللہ بہتر کوٚر۔ اللہ تعالیٰ کٔرِنو دیٖنُک یار۔ مرثین ہُنٛد رٔژھراونُک طریٖقہٕ چھُ یِہوٚے۔ ییٚلہِ ہیٚرِم پَرِ، أمِس یی اَتھ باضٲبطہٕ ساتھ۔ مرثی کھسٕنۍ نہ کھسٕنۍ، یہِ چھُ دادے یِوان۔ مگر اِنشاءاللہ تُہۍ چھِو اَتھ یہِ دِوان تہٕ اَمیُک اجر واتہِ تُہنٛدٮ۪ن امواتن اصلح۔ أسۍ پَرو کرٛیک۔ رٔٹِتھ در دَپان سیوٚدُے چھُ یِوان۔ بے ابہام انگشت ابہام۔ سیوٚدُے ؤنۍ زِ رٔٹِتھ در دَہان، بہٕ ہاوٕ تَمہِ ساتہٕ۔ رٔٹِتھ در۔ ییٚلہِ کٲنٛسہِ مُفکرس نِش گژھو، ییٚلہِ کٲنٛسہِ ادیٖبس نِش گژھو، یہِ چھُ آسان گہرٕ سونٛچس منٛز۔ أمۍ چھُ آسان اَمہِ ساتہٕ یا یہِ اونٛگُج پنٕنۍ تھٲومٕژ یَتھ بُتھِس پٮ۪ٹھ تہٕ آسان چھُ کتھ تام گہرٕ سونٛچ، کتھ تام سرٛنِس دٔریاوس ووٚتھمُت۔ یِتھے پٲٹھۍ چھُ امیر المومنین گویا چھُ مجلسٕے منٛز، مگر تمہِ آیہِ چھُ تفکر، تمہِ آیہِ چھُ تفکر۔ دپان انسان مجلسٕے منٛز چھُ، مگر فکر أمۍ سٕنٛز چھِ ہیٚرِ کتہِ تام سٲر کران۔ حالا، یہِ گژھِ یاد تھاوُن، مرثین منٛز چھِ کینٛہہ الفاظ تِم تہِ، تِم چھِ سارنٕے یِوان سمجھ، تِم چھِ یِوان عاشقن سمجھ، یِم تمہِ خٲطرٕ آمٕتۍ چھِ آسان۔ اتھ منٛز چھِ آسان کینٛہہ الفاظ تِم تہِ، تِم چھِ آسان عرفٲنی۔ یِمنٕے عرفٲنی زٲوۍ جانن، حالانکہ اسہِ پزِ نہٕ تِم ونٕنۍ کینٛہہ، مگر مجبوٗری تہِ چھےٚ۔ کیازِ یوٚتام نہٕ انسان تِمن چیٖزن ہٕنٛز باوتھ کرِ، یِمن تہِ کِتھ پٲٹھۍ گژھِ اوٚپ ژوٚپ؟ وۄنۍ تِمن کُن بناون تتھ باقٕے باقٕے چیٖز تہِ۔ حالانکہ زمانس ییٚلہِ انسان تِمن چیٖزن کھوژِ، تیٚلہِ چھُنہٕ برونٛہہ پکُن کِہیٖنۍ۔ اگر امام جعفر صادق اسہِ تہِ سوزِ ہے جیٖم لیکھِتھ، اگر اسہِ تہِ سوزِ ہے لیکھِتھ جیٖم، أسۍ دپو أسۍ چھِ جانور۔ مگر یہِ توٚگ بہلوٗلسٕے توٚگ بوزُن، عاشقسٕے توٚگ بوزُن، معشوقن کیٛاہ سوٗز مےٚ لیکھِتھ۔ بے ابہام، انگشت ابہام، رٔٹِتھ در دہان، تُہُنٛد مولا میون مولا۔ گویا گہرٕ سونٛچس منٛز چھِ۔ گویا یِم آز تفکرس منٛز ناو کمٲیِتھ چھِ، خبر یِم ما چھِ امہِ ساتہٕ أتی ٲسمٕتۍ، یِمن ما چھُ پرواز اوٚتام اوسمُت، یِمو ما ہیٚچھ فکر کرٕنۍ امے ساتہٕ، ییٚمہِ ساتہٕ مولا مجلس منٛز اوس۔ یِمو محققو ما، یِہنٛز ذہن ما گوٚو امے ساتہٕ بیدار، ییٚمہِ ساتہٕ امیر المومنین بظٲہر چھُ زٔمیٖنس پٮ۪ٹھ، بظٲہر چھُ مجلس منٛز، مگر تفکر کِس تھٔدِس عالمس منٛز چھُ۔ اوس بے ابہام، انگشت ابہام رٔٹِتھ در دہان۔ کیٛاہ اوس کران؟ تُہۍ تہِ چھِ کران۔ اوس پران ذکر یا فتیٰ۔ اتھ چھُ ہا ہا دب چھُ اتھ۔ ہا ہا۔ یا اللہ۔ شان پٮ۪ٹھ آوُ للوِتھ چھُ یہِ وَنُن، آوُ دَبِتھ چھُ یہِ وَنُن۔ شاہ دراز آج گوٚو شان پٮ۪ٹھ آوُ۔ شاہ حیدرس اجدر شان پٮ۪ٹھ۔ ییٖتِس کالس یہِ شاہمار مولاہس نزدیٖک، تُہۍ حظ دِژ کَن۔ پَرٕ بہٕ یہِ دوٚیِم گَپ کِنہٕ؟ تی اوس دٮ۪د شاہ سٕنٛز وٕچھان۔ تی اوس دٮ۪د شاہ سٕنٛز گٔیہِ بے آرام، گٔیہِ بے آرام۔ اِشارس پرٛٲرِو تُہۍ، پتہٕ پٔرِو اصل۔ اوترٕ موج گٔے بے آرام۔ دُعا منگان ودان۔ اتھٕ تٲلِتھ دُعا منگان ودان۔ اتھٕ تٲلِتھ دُعا منگان ودان۔ مےٚ کوٚر عرض، تۄہہِ تَگہِ بہتر پَرُن۔ نوٗرٕ چشمہٕ۔ خۄدایا رٔچھ جناب نوٗرٕ چشمہٕ۔ خۄدایا رٔچھ جناب نوٗرٕ چشمہٕ۔ بہٕ کرٕ نہٕ اَتھ وضاحت کینٛہہ۔ بہٕ ترٛاوٕ یِمن پتھ کُن۔ بہٕ وٕچھٕ یِمن کیٛاہ ترِ فِکرِ، یہِ چھُ کٲشُر۔ اَتھ مِصرَس منٛز کیٛاہ چھُ ووٚنمُت؟ بلایہِ ہٮ۪وان اسمِ اعظم۔ بلایہِ ہٮ۪وان اسمِ اعظم۔ اسمِ اعظم۔ اسمِ اعظم۔ اوسُس پران اسمِ اعظم۔ بلایہِ ہٮ۪وان اسمِ اعظمس، ٲسٕس پران اسمِ اعظم۔ اسمِ اعظم گٔے عزیزو تِم ناو، تِم اسم یِم مۄردس چھِ کران زِندٕ۔ تتھ منٛز چھُ پانہٕ امیر المومنین سُنٛد ناو یِوان، یہِ چھُ اسمِ اعظم۔ دپان دٮ۪د کیٛاہ مانہِ؟ فاطمہ بنتِ اسد کیٛاہ مانہِ؟ أمِس چھُ یہِ گۄڈٕ اولاد۔ یِہوٚے چھُ سبب، ییٚلہِ أسۍ مِصرٕ وَنو، پَتہٕ چھِ دَپان، "ہے، یہِ کَتہِ چھُ سبب؟ یہِ اِمام چھُ؟" نہ، ماجہِ چھُ یہِ گۄڈٕ نیٚچوٗ، پَتہٕ چھُ یہِ اِمام۔ مگر چھُ اوکُنُے، گۄڈٕ چھُ یہِ ماجہِ نیٚچوٗ، گۄڈٕ چھِ شفقت، پَتہٕ کیٛاہ چھُ؟ پَتہٕ چھُ منصب۔ گۄڈٕ چھُ یہِ نیٚچوٗ، گۄڈٕ چھُ دردِ اولاد۔ بلایہِ ہٮ۪وان اسمِ اعظمس، ٲسٕس پران اسمِ اعظمو۔ ییٚلہِ اَتھِ دودا کران، دگا کران، أسۍ اَنان یِمے پنجتنِ پاک، یا پَرو حدیث کینٛژھا۔ تۄہہِ چھا سمجھ یِوان؟ دعایہِ مشلول، باقٕے باقٕے دعا پَران، تہٕ یِموٕے جنابن ہٕنٛدِ برکت پروردگار سانٮ۪ن یِمن دادٮ۪ن وادٮ۪ن۔ مصنف دپان، بہٕ چھُس، یعنی خۄش چھُس گژھان۔ دٮ۪د چھےٚ پران، دٮ۪د چھےٚ پران پننِس نیٚچوِس سۄے اسم، ییٚمہِ اسمہٕ سۭتۍ پانہٕ مولا چھُکھ کایناتس زِندٕ کران۔ اَسہِ نِش چھُ یا محمد، یا علی، یا فاطمہ، یا حسن۔ چھُنہ؟ پانہٕ کیٛاہ چھُ خۄدا؟ اسمِ اعظم۔ محمد رسول اللہ اسمِ اعظم۔ تۄہہِ چھا سمجھ یِوان؟ حضرت عیسیٰ کیٛاہ چھِ؟ تِمن چھُ معجزٕ، تِم چھِ کران مردن۔ یہِ چھُ معجزٕ تِمن، مگر یِمن چھُ اختیار، کُلی اختیار یِمن جناب۔ دٮ۪د فاطمہ بنتِ اسد چھِ پران، ٲسٕس پران، چوٗنٛکہِ کٲشِر پٲٹھۍ ییٚلہِ أسۍ دگا دۄد ٲسۍ کران، پتہٕ ٲسۍ أسۍ قرآن پیٚٹھۍ، قرآن ٲسۍ أسۍ اَمہِ سر پیٚٹھۍ، یہِ گژھِ روزُن۔ ییٚلہِ برٛونٛہہ مہراز تہِ نیران اوس، أمِس ٲسۍ گۄڈٕ ترٛاوان، تۄہہِ چھا فِکرِ تران؟ آز چھِ تٔمِس اَصٕل کران، آز چھِ وَنان باضٲبطہٕ سُہ سپرے وِپرے، قرآن چھِ تھاوان ہوکُن، یِم چھِ سپرے چھکان۔ یِم دَپان، یَتھ گژھِ قرآنَس چھےٚ گِلاف کَڑٕنۍ، یِم چھِ 30 سپارٕ، یَتھ گژھِ آز یَکھٕنۍ لَگُن أمِس گردٕنۍ پردٕ۔ وۄنۍ چھا اَژُن اَژُن؟ یِمَن چیٖزَن سٔنِو نہٕ تُہۍ کینٛہہ، ہُمِس چھُو تُہۍ سَنان ذٲکرَس۔ مگر پنٛنٮ۪ن عٲبَن چھُنہٕ، یہِ گژھِ یاد تھاوُن۔ بہٕ وَنو تۄہہِ وُنۍ، تُہۍ دٔزِو جہنمَس، مگر مےٚ چھَنہٕ پانَس پَیاہ پَتہ کینٛہہ، تُہۍ کٔژمِس طبقَس زٲلِو مےٚ پانہٕ۔ تُہٕنٛدِس دٮ۪ماغَس منٛز آسہِ آسان رولا صٲب دَزِ یَتھ جہنمَس منٛز، مگر پَنُن چھُنہٕ تۄہہِ پَیاہ پَتہ آسان۔ أسۍ چھِ آسان ہمیشہِ بیٚکہِ سٕنٛز عیب جویی کران تلاش۔ ییٚمِس گوٚو یہِ، ییٚمِس آسہِ یِتھ پٲٹھۍ، مگر پننٮ۪ن نۄقٲصن پٮ۪ٹھ چھَنہٕ اِنسانَس نظر آسان۔ تۄہہِ چھا سمجھ یِوان؟ یِہوٚے چھُ سبق۔ بیٚکہِ سٕنٛدِس عزتس پٮ۪ٹھ، بیٚکہِ سٕنٛدِس عزتس پٮ۪ٹھ اَتھٕ تُلنہٕ برٛونٛہہ گژھِ اِنسان پننِس گریبانس پٮ۪ٹھ نظر۔ یِم چھِنہٕ سٲنۍ حدیث کینٛہہ، یِم چھِ اقوالِ ائمہ اطہار علیہم الصلوۃ۔ یِہوٚے چھُ سبق۔ ٲسٕس پران اسمِ اعظم۔ یہِ چھُ دَپان کُنہِ پٲٹھۍ ییٚمِس گوٚژھ نہٕ۔ تۄہہِ چھا سمجھ یِوان؟ مگر صاحبِ کِتاب وَنان، بہٕ وَنہٕ ہا یہِ مِصرٕ، شوقہٕ سانٕے وَنہٕ ہا، مگر تُہۍ ڈٲلۍزیو نہٕ۔ ادٕ آو منزلہِ منٛز بقہر شاہِ مردان۔ تُہۍ دیٖزیو۔ آو منزلہِ منٛز بقہر شاہِ مردان۔ ییٚمِس صلواتہ پٔرۍ سۄ پھایہِ، مگر گۄڈٕ یہِ اوٚڑ پَہن پٔرِتھ۔ اجدرس کرِ یک دمو۔ پار پار اجدرس کرِ یک دمو۔ شاہ مردان، شیر یزدان، شاہ مردان، شیر یزدان، قوت پروردگار، لا فتیٰ الا علی، لا سیف الا ذوالفقار۔ نعرہ تکبیر، نعرہ رسالت، پنج نعرے پنجتن، ایک نعرہ حیدری، حیدری۔ اللہ اکبر، اللہ اکبر۔ بر شان محمد و آل محمد بلند صلوات۔ بس أسۍ وٲتۍ اصلِس پڑاوس پٮ۪ٹھ۔ پار پار اجدرس کرِ، اگر عقل، اگر اَسہِ تانۍ آسہِ، تیٚلہِ چھُ یہِ عقل۔ کیٛازِ یِم أزِکۍ محب چھِ، تہٕ یہِ چھُ سیوٚدُے اَپُز۔ کیٛازِ 6 رٮ۪تُن بچہٕ ہیٚکہِ نہٕ اجدرس کٔرِتھ، مگر سُہ چھُنہٕ سانہِ گرِ زامُت کینٛہہ۔ تٔمِس، تُہنٛدٮ۪ن شُرٮ۪ن تہٕ تٔمِس چھےٚ ہِشی نظر۔ وَكُلَّ شَيْءٍ أَحْصَيْنَاهُ فِي إِمَامٍ مُّبِينٍ۔ ولیکن نبی، انبیاء، یِمن چھُ پرارُن۔ جبرائیل انن تشریف، پتہٕ وننکھ، یا نبی اللہ، یِتھ پٲٹھۍ کٔرِو۔ نہ، امام چھُ 12وِمہِ امامت زانان۔ بہترین بیٚیہِ تہِ سُہ امیر المومنین، ییٚمۍ خۄداے سٕنٛز خۄشنوٗدی ذرس ذرس حٲصِل چھِ کٔرمٕژ۔ وۄنۍ أسۍ چھِ کران تٔمۍ سٕنٛز ذِکِر۔ أسۍ تہِ چھِ، سٲنۍ دٮ۪ماغ تہِ چھُ منٛزٕ۔ یَتَتھ راوو نہٕ أسۍ کینٛہہ، راوان چھِ تَمہِ ساتہٕ۔ امیر المومنین چھُ کوفہٕ مسجد ہٕنٛدٮ۪ن پرٛٮ۪تھ تھمن پٮ۪ٹھ نٮ۪ماز پران۔ عبدالرحمان ابن ملجم چھُ أمِس وٕچھان، مگر سُہ چھُنہٕ بالغ تَمہِ پتہٕ تہِ گژھان۔ ہے، مےٚ یُتھ مولا چھُ، ہے، یہِ یُتھ امام چھُ، اتھ کیٛاہ کرکھ ژٕ؟ فی قلوبہم مرض فزادہم اللہ مرضا۔ ییٚمِس یہِ مرض دٲخلٕے ہیرِ ابدی چھُ، اتھ مرضس چھُنہٕ علاج نہ دُنیاہس منٛز، نہ چھُ اتھ ٲخرتس۔ اللہ تعالیٰ تھٲیِن اَسہِ اَمہِ مہلک مرض نِش محفوٗظ۔ آمین۔ تھٲیِن یوٚتام قبرِ وسو، توٚتام تھٲیِن اَسہِ امیر المومنین سٕنٛدِس یَتھ مِشنَس پٮ۪ٹھ تھٲیِن قٲیِم تہٕ دٲیِم۔ آمین۔ صلواتھا پرو۔ اللهم صل على محمد وآل محمد وعجل فرجهم۔ فاطمہ بنت اسدن۔ تَلہ زون نہٕ ؤنِو مےٚ سۭتۍ، ییٚلہِ بیوٗٹھ نہٕ، بہٕ ہاوٕ اِشارٕ۔ ییٚلہِ بیوٗٹھ نہٕ شاہِ درس اوس کران دعا۔ تَلہ ؤنِو مےٚ سۭتۍ، رٔٹِتھ در کنارے، رٔٹِتھ در، رٔٹِتھ در کنارے۔ خدا کٔرِنو آباد۔ خدا کٔرِن تُہنٛدٮ۪ن مُشکِلاتن۔ واریاہو جوانو فونس کٔرۍ۔ چوٗنٛکہِ آز رٲبطہٕ کرُن چھُنہٕ مُشکِل۔ وۄنۍ گوٚو تِم چھِ، اگر تِم مُسافِر شہرنٕے منٛز چھِ، سانہِ نِش چھِ بہتر، تِکیٛازِ پاور تہِ آسہِ۔ یہِ گژھِ یاد تھاوُن دوستان۔ یہِ چھُنہٕ کنیکشن واٹس ایپُک کینٛہہ۔ یہِ چھُ کنیکشن حضرت زہرا سُنٛد۔ یہِ چھُ اَمے معرفتُک کنیکشن۔ بہٕ چھُس ییٚتہِ، تِمن کَتہِ پتہ آیہِ واٹس ایپس پٮ۪ٹھ ہتس التماس چھُ دعا۔ یہِ چھُ اُمید روزان۔ حالانکہ مےٚ تَگہِ نہٕ تِمن دعا کرُن کینٛہہ، بہٕ کیٛاہ دعا کرٕ؟ مُسافِرتِس منٛز یُس دعا کرِ، تٔمۍ سُنٛد چھُ قبوٗل آسان۔ مگر أسۍ کرو دعا، دپو، خدایا، تِمن روٗز سٲنۍ اُمید، تِم چھِ سٲنۍ بند تہٕ اُستخان۔ ژےٚ چھُے واسطہٕ تَمہِ قٲفلُک یُس مدیٖنہٕ درٛاو تہٕ شامس منٛز ووت۔ تِم تہِ ٲسۍ مُسافِر۔ قسم چھِ تَمہِ قٲفلُک تِمن مُسافِرن ہُنٛد، یِمن سانٮ۪ن مُسافِرن ہٕنٛدۍ مُشکِلات کر آسان۔ یِہنٛدٮ۪ن مالٮ۪ن ماجٮ۪ن تھاو یِہُنٛد سایہِ موٗجوٗد۔ یِم سٲنۍ جوان أسۍ مٲرِتھ وتن پٮ۪ٹھ، اَڑٮ۪ن نِوان کِڈنیپ کٔرۍ کٔرۍ، قسم چھِ جناب علی اکبر علیہ السلام۔ پروردگارا، پروردگارا، یِم ییٚمہِ دُنیا گٔے، تِم کٔرٕکھ با غلامانِ علی اکبر محشوٗر۔ آمین۔ پروردگارا، تِہنٛدٮ۪ن یِمن لواحقیٖنن کر صبر جمیٖل عطا۔ آمین۔ یِم سٲنۍ جوان علمی میدانس منٛز آز چھِ، یِم ایگزام دِوان، یِمن روزگار مسلہٕ چھُ، سارنٕے ہٕنٛدٮ۪ن مُشکِلاتن کر آسان۔ آمین۔ سارنٕے جوانن کر عزتُک روزگار عطا۔ آمین۔ اکھ صلوات پٔرِو۔ لُبِ لُباب کیٛاہ درٛاو؟ شجاعت تہِ وُچھ، مگر اَسہِ وُچھ، مدیٖنُک چھُنہٕ اَتھ منزلِس أنٛدۍ أنٛدۍ پھیران۔ منزلِس أنٛدۍ أنٛدۍ کُس چھُ؟ موج۔ چھَنا؟ گوٚو تۄہہِ مٔشِتھ؟ یہِ کیٛاہ چھُ گژھان؟ ییٚلہِ یہِ ذٲکِر بِچور گَرٕ چھُ نیران، وُنہِ چھُ آسان گَرٕ واتنٕے، أمِس چھِ گژھان کِہیٖنۍ سوٗزمُت۔ یہِ بِچار چھُ دَپان، بہٕ کَرٕ بروسہٕ تَتھ پٮ۪ٹھ، یہِ مےٚ تَتہِ کوٚر کِنہٕ بہٕ کَرٕ بروسہٕ ییٚلہِ بہٕ گَرٕ ووتُس تہٕ وُچھان چھُس۔ یہِ چھُ سبب، تُہۍ روٗزِو ذہنی روٗزِو تُہۍ تیار۔ موج چھےٚ پریشان۔ یۄدوَے یہِ چھےٚ فاطمہ بنتِ، مگر موج چھےٚ۔ تۄہہِ چھا سمجھ یِوان؟ فاطمہ بنت اسد کران دعا، موج کیٛاہ چھِ بس۔ وۄنۍ چھُ امیر المومنین أمِس ماجہِ کران وضاحت۔ بہٕ کرٕ نہایت مۄختصر، نہایت مۄختصر۔ تِکیٛازِ أسۍ ٲسۍ دۄہس، دُہُک شب اوس اَسہِ ام المصائب حضرت زینب سلام۔ بہٕ پرٕ تسُنٛدُے پرٕ، مگر چوٗنٛکہِ اَسہِ ووت وۄنۍ اَٹھووُہِم تہِ، أسۍ چھِ یژھان أسۍ کرو دۄیہِ کُنیت۔ دیو پروردگار عالم سانٮ۪ن مُشکلاتن کرِ آسان۔ اُمید چھِ مےٚ بخۄدا أسۍ نیرو سٲری باامید۔ اُمید کیٛازِ تُہۍ چھِو سۄدِل سٲری آمٕتۍ۔ کانٛہہ چھُنہٕ آمُت کھیٚنہِ نہٕ، نہ شوقہٕ سان۔ یہِ موج کیٛاہ چھِ؟ بہٕ کرٕ نہایت مۄختصر۔ لیکھان والدین اُمت۔ تَلہٕ حظ ؤنِو مےٚ سۭتۍ۔ شاہ تہٕ حضرت۔ شاہ تہٕ ہر دم مہربان۔ ہر دم مہربان۔ تربیت کارو ہو ہو۔ اسہِ مزکی نفوس تربیت کارو۔ مرشد عالم تہٕ معنوی پیٖرے۔ مرشد عالم تہٕ اتھ چھُ لنگر دیُن۔ معنوی پیٖرے۔ معنوی۔ مےٚ کوٚر عرض، بہٕ کرٕ نہایت مۄختصر، مۄختصر۔ تِم ٲسِکھ حقیٖقی، تَلہٕ حظ ؤنِو مےٚ سۭتۍ، اما حُکمِ مجازی، اما حُکمِ۔ وبالوالدین احسان۔ وبالوالدین موج کیٛاہ چھِ آسان؟ حالانکہ مےٚ کوٚر عرض نہایت مۄختصر سان۔ یِم ٲسِتھ حقیٖقی اما حُکمِ مجازی۔ وبالوالدین احسان۔ رب اغفر لی ولوالدی یا غفار ہو۔ رب اغفر لی ولوالدی یا غفار۔ چھُ دعا۔ وارحمہما کما ربیانی صغیرا۔ را پرو نہٕ أسۍ وٕنکیٚس، وٕنکیٚس پرو أسۍ وارحمہما کما ربیانی صغیرا۔ وارحمہما لنگس دِتھ کما ربیانی صغیرا۔ اللہ تعالیٰ، اللہ تعالیٰ دِیِن تِہنٛدٮ۪ن اولادن مٲلِس ماجہِ خدمت کرنُک توفیق۔ آمین۔ یِمن ییٚمہِ دُنیا گوٚمُت، تِہنٛز قبر کٔرِن پُرنوٗر۔ آمین۔ بس دوستدارو، یہِ چھُ وٲجِب۔ شبِ برٛیسوار آسہِ نمازِ زٕ رکٲژ، نمازِ مغفرت والدین۔ مُشکِل چھُنہٕ۔ یہِ موج چھِ دب کھٮ۪وان، یہِ موج چھِ اذیت تُلان، یہِ موج چھِ پننِس پانس لژھِ کران، مگر أمِس بچس چھِ کران بہتریٖن تربیت۔ اگر نہٕ یہِ موج تھٔز آسہِ ہے، اگر نہٕ أمِس ماجہِ مرتبہٕ آسہِ ہے، عزیزو، صفا و مروہ وٲجِب گژھِ ہے نہٕ۔ سبحان اللہ۔ اگر نہٕ یہِ موج تھٔز آسہِ ہے، اگر نہٕ یتھ أمِس ماجہِ خۄداین مرتبہٕ بخشمُت آسہِ ہے، خانہ کعبس دیوار پھٹہِ ہے نہٕ۔ جزاک اللہ، جزاک اللہ۔ ذہن چھا اُکنُے؟ درٛچو حضرت زہرا۔ تُہۍ چھِو وَنان پَتہٕ ذاکر صٲب، وَن حظ بیٚیہِ، وَن حظ بیٚیہِ۔ آز چھُسو نہٕ بہٕ تۄہہِ تہِ وَننہِ آمُت کینٛہہ۔ نہ ؤنۍزیو تہِ مےٚ بیٚیہِ وَنہٕ۔ تُہۍ وٕچھِو اِمام حُسینَس پَتہٕ گٔژھِو تُہۍ پَتھر بِہِتھٕے سیف۔ مگر یُس یہِ تۄہہِ خلوٗص چھُو، أتھۍ خلوٗصَس روٗزِو تُہۍ پَتہٕ۔ تُہۍ وٕچھِو أسۍ نیرو ییٚتہِ خۄش تہٕ خۄشحال کِنہٕ نہٕ۔ اگر نَے موج تھٔز آسہِ ہے، صفا و مروہ گژھِ ہے نہٕ۔ اگر نَے ماجہِ مرتبہٕ آسہِ ہے، امیر المومنین، امیر المومنین علی ابن ابی طالب علیہ السلام، سبحان اللہ، فاطمہ بنت اسدس کرِ ہے نہٕ خانہ کعبہ اورے استقبال کینٛہہ۔ سبحان اللہ۔ یہِ کۄس چھےٚ؟ وَقَضَىٰ رَبُّكَ أَلَّا تَعْبُدُوا إِلَّا إِيَّاهُ وَبِالْوَالِدَيْنِ إِحْسَانًا۔ سجدٕ کر بیٚکِس، تمام وننے شرک کوٚر، کفر کوٚر، مگر خدا فرمٲیش، میٲنۍ رضا چھُکھا ژھانڈان؟ میانہِ مٲلِس ماجہِ کر احسان، یِہوٚے گوٚو خۄداے سُنٛد رضا، یِہوٚے گوٚو خۄدایَس احسان۔ حضرت موسیٰ چھُ طورس کھسُن۔ ندا آس، یا موسیٰ، آز تام کھوٚتُکھ واریاہ لٹہِ۔ یا موسیٰ، آز تام آکھ طورس پٮ۪ٹھ واریاہ لٹہِ۔ مگر یا موسیٰ، ییٚلہِ پگہٕکۍ پٮ۪ٹھ یہِ، بہٕ چھُس یژھان تُہُنٛد توجہ۔ یا موسیٰ، ییٚلہِ پگہٕکۍ پٮ۪ٹھ یور طورس یہِ، کھۄر ترٲوزِ وٕچھِتھ۔ عرض کوٚرُن خۄدایہِ، کیٛازِ؟ دوٚپنَس، یُس ژٕ آز تام دِوان اوسُکھ، ژےٚ اوسُے نہٕ دَب لگان، ٹھوٗکر لگان، مُشکِل یِوان، اَتھ اوسُے وجہ۔ یہِ ٲسٕے ژےٚ راتھ تام موج زِندٕ۔ سۄ ٲسٕے نیران، یُتھُے ژٕ نیران اوسُکھ طورس، بہٕ وَنو زُو یِمَن چشمَن۔ مےٚ چھُ پَتہ تُہۍ چھِو بامعرفت۔ تۄہہِ لٔگِو أچھَس دٔنٛدراے۔ یا موسیٰ، کھۄر حظ ترٛٲوِو وٕچھِتھ۔ مُبارک تٔمِس جوانس، یُس دپان، مےٚ چھِ موج پیرالایز، یہِ حظ پکان ویٖل چیئر پٮ۪ٹھ۔ ہے، ژےٚ کیٛاہ گٔے؟ گٔیا عقلہِ ناش، ژےٚ کیٛاہ گٔے؟ منٛگ خۄدایس، مےٚ تھاوٕنۍ یِہوٚے موج أتی۔ کیٛازِ؟ اَتھ تہِ چھُ حدیث۔ ییٖتیٛاہ یہِ ژےٚ پتہٕ پتہٕ قدم کڑِ، یعنی ژےٚ چھُے نیرُن کامہِ، کامہِ چھُے نا نیرُن، کالج چھُے نا نیرُن، دفتر چھُے نا نیرُن، مٔزوٗرۍ چھُے نا نیرُن، ییٖژ یہِ موج اَتھ ویٖل چیئرِ پٮ۪ٹھ پتہٕ پتہٕ قدم چھُ کڑان، ییٖتیٛاہ مُشکِل تہٕ ییٖتیٛاہ مُصیٖبت چھِ ژےٚ خۄدا حل کران۔ یا چھے موج، یہِ چھِ پتہٕ اَتھٕ تُلان، دَپان، کیٛاہ چھُ خۄدایا، یہِ حظ چھُ میون نیٚچوٗ، یہِ حظ سوٗزِن مےٚ واپس۔ یہِ حظ چھُ میون نیٚچوٗ، یہِ حظ سوٗزِن مےٚ واپس۔ موسیٰ چھُ یی وَنان، پروردگار۔ دَپان چھُس، موسیٰ، ژےٚ چھے پتہ بہٕ چھُس موسیٰ، گۄڈٕ ہا چھُکھ تٔمِس ماجہِ نیٚچوٗ۔ سۄ ٲس تُلان پتہٕ اَتھٕ، پتہٕ ٲس یَتھ سراو، یَتھ آنٛگنَس منٛز نیران۔ عرض کران، خۄدایا، یُس یہِ میون موسیٰ، چون کلیٖم، یہِ چھُ کلیٖم ژےٚ پتہٕ۔ گۄڈٕ چھُ یہِ میون موسیٰ۔ مےٚ حظ سوٗز یہِ طورس پٮ۪ٹھ، مگر مےٚ حظ سوٗزِن یہِ تیُتھُے، یُتھ مےٚ ژےٚ یورٕ سوٗزُے۔ جوانو، دوٚپمو وَلہٕ۔ اَمہِ کھۄتہٕ کۄس مجلِس پَرو؟ اِمام زین العابدیٖنَس برونٛہہ کُن اَنو، اگر نہٕ تھزر ماجہِ آسہِ ہے، مےٚ چھُ یقیٖن وَلہٕ، اگر نہٕ ماجہِ تھزر آسہِ ہے، اگر نہٕ ماجہِ بجر آسہِ ہے، اِمام زین العابدیٖنَس اَنان برونٛہہ کُن غذا، اَتھ منٛز ژۄچہِ، اِمام تھاوان پَنٕنۍ دستہِ مُبارک پَتھ۔ غلام کران، اصحاب کران، مولا، تُل حظ ژوٚٹ۔ دوٚپنکھ، نہ، بہٕ چھُس حیا کران، اَتٮ۪تھ چھِ آسان مےٚ موج بِہِتھ۔ اگر بہٕ یہِ ژوٚٹ تُلہٕ، خبر میٛانہِ ماجہِ ما آسہِ أتھۍ ژۄچہِ پٮ۪ٹھ نظر۔ اس لیے چھُس بہٕ گۄڈٕ دِوان یہِ ماجے، تُلی موجی ژٕے۔ یہِ گٔے موج۔ یہِ کُس چھُ مےٚ یہِ درس ہیٚچھناوان؟ یِہوٚے امام حسین علیہ السلام۔ یہِ کُس چھُ مےٚ درس ہیٚچھناوان؟ یِہوٚے مجلس۔ کیٛازِ یِمن مجلسن منٛز چھُ یِہوٚے درس میلان۔ ییٚتہِ چھُنہٕ بغاوت میلان، ییٚتہِ چھُنہٕ مومن ژٹنہٕ یِوان، ییٚتہِ چھُنہٕ یہِ یِوان ہیٚچھناونہٕ کینٛہہ۔ ییٚتہِ چھُنہٕ یِوان۔ حالانکہ یِم موبایلن پٮ۪ٹھ یِم بناوان چھِ، یہِ تفرق چھِ تُلان، تہٕ بہٕ وَنہٕ نہٕ تِمن مُتعلق کیٛاہ وَنہٕ بہٕ؟ تِمن چھُ وٕچھان پانہٕ خۄدا، مگر دوستدارو، جوانو، یاد تھٲیزیو، یِم ییٚتٮ۪تھ وَدان چھِ، یہِ گژھِ یاد تھاوُن، یِم چھِ پاک دیٖنس ماجہِ ہٕنٛدۍ۔ آ، بہٕ کرٕ مُبارک یِمن جوانن ہٕنٛدٮ۪ن ماجن بیٚنٮ۪ن، دَپکھ، مُبارک ٲسنو تۄہہِ۔ تۄہہِ چھِو یِتھۍ اولاد، یِم چھِ نیران صُبحٲے، تۄہہِ چھو یِژھ تربیت یِمن کٔرمٕژ، یِم چھِ دَپان، أسۍ کرو جناب زینب شاد۔ یہِ چھُ مُبارک تۄہہِ۔ تۄہہِ چھُو کتھ تام ووتمُت حضرت زینبس، یِم چھِو تِتھی۔ یہِ گٔے موج۔ وۄنۍ کیٛاہ چھُ سانہِ کِتاب وَنان؟ اَمہِ کھۄتہٕ وَنہٕ اِنشاءاللہ، مےٚ چھُ یقیٖن ماجہِ اَپور پَکو نہٕ کینٛہہ، أسۍ پَکناوو وۄنۍ موجی پَکناوو برٛونٛہہ۔ صاحبِ کِتاب وَنان۔ دَپان بوے بو، طفلس اَنان زبان مہدن اندر۔ طفلس اَنان زبان مہدن گام گام چاوان شہد شیٖرو۔ گام گام چاوان شہد منزلہِ منٛز عیسیٰ شانہِ مادر، منزلہِ منٛز عیسیٰ شانہِ۔ ظٲہِر کرِ روشن ضمیٖرو۔ ظٲہِر کرِ روشن ژٕ وَن۔ یۄس یہِ موج چھےٚ، طفلس اَنان زبان مہدن اندر، دام دام چاوان شہدُ۔ موج کیٛاہ چھِ؟ بیٚیہِ وَنَے زٕ وَنَے۔ موج کیٛاہ چھِ جوانو، دوستدارو؟ مےٚ چھُ یقیٖن تُہُنٛد توجہ آسہِ اوکُن۔ دَپان مویبو، ماجہِ ہٕنٛدۍ کھۄر چھِ جنتٕکۍ بٲر۔ ماجہِ ہٕنٛدۍ کھۄر چھِ جنتٕکۍ شفقت آگُر بے نظیر۔ موج شفقت آگُر بے ژٕ وَن۔ ماجہِ ہٕنٛدۍ کھۄر چھِ جنتٕکۍ۔ اکھ عٲلم، اکھ مُجتہد اکھ۔ أمۍ چھُ پنُن وصی، پنُن جانشین چھُ بناوُن۔ مگر یِم أمِس نِش پران چھِ، یِم چھِ 40۔ یِم چھِ علمس تہٕ فضلس، تقواہس تہٕ زُہدس منٛز ہِوی۔ یِم چھِ قٲبلیتس منٛز تہِ۔ دوٚپُن، بہٕ کیٛاہ کرٕ؟ بہٕ کُس چُناون وۄنۍ جانشین یِمو منٛز؟ أمۍ ووٚن یِمو منٛزٕ سارنٕے صُبحن، دوٚپنکھ، پگاہ ییٚلہِ گرٕ گٔژھِو، تتہِ أنۍزیو جنتٕچ مٮ۪وٕ۔ بہٕ چھُس دَپان، یہِ کیٛاہ وَنان؟ یہِ چھا مغزو سیٚٹھٕے؟ یہِ وُنہِ موٗدی نہٕ کُنہِ، اَسہِ چھُ جنت، أسۍ ہے دُنیاہَس منٛز، جنت کَتہِ چھُ یہِ؟ جنت چھُ مٔلِتھ۔ ییٚلہِ پگاہ یا جوانو نوزدارو، تیٚلہِ ہا پگاہ 39 ژھٔری آے، ضعیف تہٕ کمزور اکھ، مگر علمس منٛز برابر، فضلس منٛز برابر، أمِس پیٚیہِ نظر۔ ژےٚ کیٛاہ سا چھُے اَتھ اَتھس کٮ۪تھ؟ عرض کوٚرُن، تی حض، یہِ ژےٚ حُکُم کوٚرُتھ۔ دوٚپُس، کیٛاہ؟ دوٚپُن، ژےٚ دوٚپُتھ نہ حض جنتہٕ منٛزَے دیُت۔ دوٚپُن، ژےٚ کَتہِ چھُے جنت؟ ژٕ کیٛاہ وَنان؟ دوٚپنَس، ژےٚ ووٚنُتھ نہ حض پٔتمہِ جُمعہ ووٚنُتھ نہ حض اِمامِ جعفر صادق فرمٲیِتھ، جنت چھُ ماجہِ ہُنٛد کھۄرَن۔ تَس کوٹھَس ٲس موج مٔمٕژ۔ بہٕ حض گوٚوُس صُبحٲے فاتحَس۔ اَتھ پوٚرمَس فاتحہ، بیٚیہِ اوٚنُم کھۄرَو تَل میٚژِ بوٚر تُلِتھ۔ أمۍ تُل یہِ عمامہٕ، تھوٚوُن أتھۍ سۭتۍ، دوٚپُن، واریاہ چھُ پٔزۍ پٲٹھۍ یہِ میون جانشیٖن بَنُن لایق۔ جوانو، تُہۍ چھِوا سَمجھان؟ دوٚپُن، اَوا حضوٗر، یہِ چھُ کٲفی وَللہ، مےٚ چھُنہٕ اَمہِ زیادٕ پَرُن۔ دوٚپُن، یِہوٚے، دوٚپُن، پٔزۍ پٲٹھۍ چھُ أمِس توٚرمُت فِکرِ۔ وۄنۍ اگر نہٕ یِتھ پٲٹھۍ توٚر فِکرِ، أسۍ چھِ دَپان، أسۍ کیٛاہ وَنان؟ وَدو، کَس وَدو اِمام حُسینَس؟ پَس کُس دِیہِ اَسہِ موٚزوٗرۍ؟ حضرتِ، یہِ چھا وَنان، وۄنۍ دَپو وَدو، سۄ چھَنا موج اَسہِ، سۄ چھا کایناتٕچ موج؟ ؤلِو أمِس نِش کَرو فٲصلہٕ، وٕچھ، أمۍ کیُتھ سامان آسہِ کیُتھ تھوٚومُت، أمۍ کیُتھ فٲصلہٕ آسہِ سانہِ باپَتھ کوٚرمُت۔ زینہِ نا کُنہِ گَرَس کوٗر، زینہِ نا کُنہِ گَرَس کوٗر۔ دَپان کیٛاہ چھِ؟ خۄدایَن سوٗزُس رحمت۔ خۄدایَن سوٗزُس رحمت۔ کیٛازِ؟ یہِ چھِ کوٗر رحمت۔ دَپان ییٚلہِ حضرت زہرا زایہِ، دوستدارو، یقیناً أمۍ آسہِ یِمَن ووٚنمُت، مےٚ مہ سا ؤنِو رحمت کینٛہہ۔ عرض کوٚرُس، یا زہرا، کیٛازِ؟ دوٚپنَکھ، بہٕ چھَس منٛدچھان، حیا چھَس کران، مےٚ رحمت وَنُن۔ عرض کوٚرُس، کیٛازِ؟ دوٚپنَکھ، مےٚ چھُنہ بابہٕ رحمت للعالمین۔ اَمہِ پتہٕ یہِ کوٗر کیٛاہ بَنہِ وۄنۍ، دوستدارو؟ یہِ کیٛاہ بَنہِ؟ یہِ بَنہِ کٲنٛسہِ ہِنٛز شریٖکے حیات۔ بَنہِ نا؟ پتہٕ کیٛاہ چھِ وَنان؟ أمِس اِنسانَس گوٚو ایٖمانَس، نٮ۪صٕف ایٖمان گوٚو مُکمل أمِس۔ سمجھ چھُوا یِوان؟ أمۍ سُنٛد ایٖمان گوٚو وۄنۍ نٮ۪صٕف مُکمل۔ تِکیٛازِ یۄس ہسا یہِ شریٖکے حیات چھِ، یہِ چھِ خانٛدارَس آسان نٮ۪صٕف۔ حضرت زہرَن کوٚر اَتھ تہِ ٹاکار اِنکار، مےٚ مہٕ ؤنِو یہِ۔ عرض کوٚرُس، کیٛازِ؟ دوٚپنَکھ، میون شوہر چھُنہ کُلِ ایٖمان۔ وۄنۍ کیٛاہ بَنہِ یہِ اَمہِ پَتہٕ؟ وۄنۍ بَنہِ یہِ اَمہِ پَتہٕ موج۔ ؤلِو دوستدارو، بیٚیہِ پٮ۪ٹھ دِمو نظر۔ حضرت زہرَن ووٚنُکھ، دوٚپنَکھ، سبحان اللہ، سبحان اللہ۔ دوٚپنَکھ، ساروی چھُ بوٗزمُت، ماجہِ ہٕنٛدٮ۪ن کھۄرَن تَل چھُ۔ میٛانیو دوستو، میٛانیو محبو، میٛانیو شیعو، یاد تھٲیِو، تُہۍ نہ گٔژھِو نہٕ پریشان تَتہِ کینٛہہ۔ کیٛازِ؟ اگر بہٕ جنت چھَس حقیٖقتاً، مگر الحسن والحسین سید شباب اہل، مےٚ تھوٚو تۄہہِ تَتھ جنتَس تہِ انتظام کٔرِتھ۔ یَتھ تُہۍ حسن تہٕ حسین وٕچھِو نہٕ کھڑا، تُہۍ دٔپِو، اَسہِ چھُ اوٗرۍ گژھُن۔ تِم ہا کرنو نار، تِم ہا کرنو آلو، تِم ہا ہاونو اَتھ۔ دوستدارو، ماجہِ ہٕنٛدۍ کھۄر چھِ جنتٕکۍ بَر۔ مگر ساروی کِتابَن عرض کوٚرُکھ، یا رسول اللہ، سخ حض چھُ شوق چٲنۍ زیارت کرُن، سخ حض چھُ شوق۔ نہ، فرمٲیش کٔرنَکھ، دوٚپنَکھ، ژےٚ مےٚ پرٛٮ۪تھ دۄہ دۄہَس منٛز 20 لَٹہِ کَرَکھ زیارت، عرض کوٚرُکھ، کِتھ پٲٹھۍ؟ دوٚپنَس، گژھ، ییٚلہِ کامہِ نیران آسَکھ، ییٚلہِ کامہِ نیران آسَکھ، ییٚلہِ اورٕ یِوان آسَکھ، ماجہِ ہٕنٛدِ بُتھِس کُن نظر کران۔ گویا یہِ کٔرٕتھ وقتہٕ کِس اِمامَس، پیغمبرَس کٔرٕتھ زیارت، نیر أمِس ماجہِ کٔرۍزِ نظر، دوستدارو، أمِس ماجہِ کٔرۍزِ نظر۔ موج کۭژاہ چھَو؟ ساروی کِتابَن۔ دَپان محبو، نوٗرُک پرتو چھےٚ ماجہِ ہٕنٛز نظر۔ نوٗرُک پرتو چھےٚ ماجہِ۔ تُلو، منٛگو، اَمہِ جایہِ ناروا چھُ تقصیٖرو۔ اَمہِ جایہِ ناروا چھُ، اَمہِ جایہِ ناروا چھُ۔ پتہٕ تُلو اَتھٕ۔ ییٚمِس یہِ پَرو، ییٚمِس مول موج زِندَے چھُ، تِہِنٛدِ باپَتھ، ییٚمِس ییٚمہِ دُنیا گوٚمُت چھُ، تِہِنٛدِ باپَتھ۔ مگر دُعا کَرو، مگر أچھ تھٲیزیو نہٕ کٕہٕنۍ یَلہٕ۔ أچھ کَرو بنٛد۔ رلو حضرت امام زمان۔ دعا منٛگو۔ سٲری تھٲیِو گردن جُکٲیِتھ۔ أچھ کٔرِو بنٛد، دعا منٛگو خۄدایَس۔ دوزارو کیٛاہ؟ نمازِ اندر۔ درٛچھو حضرت زہرا۔ اگر مصرٕ سمجھ اوو، ودان ودان ہٲیزیو مےٚ۔ توے چھُس منٛگان خۄدایا نمازِ اندر، نماز۔ بہٕ حض وَنہٕ جوانو، بہٕ حض منٛگو یہِ، بہٕ حض منٛگو، رب اغفر لی ولوالدی وارحمہما کما ربیانی صغیرا واجزہما بالاحسان احسانا وبالسیئات غفرانا۔ تَلہٕ حض ؤنِو، تقصیٖرو، درٛچھو حضرت زہرا سُنٛد، کٔرِو پننِس مٲلِس ماجہِ مغفرتُک دعا۔ خۄدایا، میٲنِس مٲلِس ماجہِ بخش زے۔ اگر دعا مٔنٛگِو، دعا مٔنٛگِو۔ مےٚ کوٚر گۄڈَے عرض۔ ییٚلہِ کانٛہہ وَنان آسہِ، مےٚ چھُ مول موج زِندٕ، نہ، کُنہِ جایہِ ما آسیو غلطی گٔمٕژ، کُنہِ جایہِ ما آسیو لَگجٔج گٔمٕژ۔ تو أمِس مٲلِس ماجہِ ہُنٛد دِل آسہِ سٮ۪ٹھاہ نازُک آسان۔ خاص کر یہِ موج نہ چھَنہٕ پَتہٕ دُبارٕ بَنان کینٛہہ۔ ییٚمِس یہِ موج گٔیہِ، ییٚمِس یہِ مول روو، یا چھُ پَتہٕ زٔمیٖن دَگان، بیٚیہِ یی نا اَکہِ لَٹہِ مول واپَس، بیٚیہِ یی نا اَکہِ لَٹہِ موج واپَس۔ کوٗتاہ اذیت چھُ تُلان یہِ مول أمِس اولاد سٕنٛدِ خٲطرٕ۔ صُبحٲے نیران، اَتھ طوٗفانَس منٛز نیران، یہِ کران محنت أمِس بَچہٕ سٕنٛدِ خٲطرٕ۔ وۄنۍ چھو تُہۍ جناب فاطمہ زہرا سٕنٛز۔ تِتھ پٲٹھۍ ؤنۍ تہِ ودان ودان حضرت زہرا گژھِ سانٮ۪ن گۄناہن ییٚتی گُزران کرُن۔ خۄدایا، بہٕ چھُسَے منٛگان خۄدایا، نمازِ اندر نماز۔ ودان ودان ؤنۍ تہِ مےٚ سۭتۍ۔ تقصیٖرو، میٲنِس مٲلِس ماجہِ بخش زے۔ جوانو، بہٕ لگو بلاے، بس، یہِ گوٚو کَتہِ؟ مےٚ چھُ باسان یِتھ پٲٹھۍ۔ درد چھَنہٕ وۄنۍ واللہ ضوٚرَتھ۔ بیٚیہِ وَنہٕ بہٕ، کیٛاہ کَرٕ بہٕ روزدارَن وَنان بیٚیہِ کیٛاہ؟ تَلہٕ ؤنِو مےٚ سۭتۍ۔ تہٕ بوز خۄدایا، مول موج اَتھٕ گوٚو خۄدایا۔ جوانو، أسۍ ہٮ۪کو حضرت زہرا تیٖتھ ؤنِتھ۔ أسۍ ہٮ۪کو حضرت زہرا سٕنٛدِس پہلوَس تیٖتھ ؤنِتھ۔ تُہۍ ؤنِو ودان ودان۔ نہ حض، تۄہہِ منٛز چھا کانٛہہ سُہ؟ عٲب مہٕ کٔرِو، منٛزٕ چھُو أسۍ چھِ دعا منٛگان۔ کیٛازِ یَتھ دعاہَس چھُ اثر، تُہۍ چھِو سٲری ودان۔ ؤنِو، بَڑِ ترٛاوٕ اَکھ بدن لہرا ترٛاوو۔ حضرت زہرا گژھِ تَتہِ دَپُن، یقیٖناً چھِ یِم ودان۔ بَڑِ بَڑِ ودان۔ تَوَے چھُسَے منٛگان خۄدایا۔ مےٚ دِیِو یہِ اوٚڑ کَتھ کَرٕنۍ۔ نا بابا، نا پاپا، نا ڈیڈیا، مےٚ گژھِ یِہوٚے چیٖز، مےٚ گژھِ یِہوٚے چیٖز، وُنہِ گژھم۔ نہ، یوٚتام یہِ أمِس مٲلِس ہٮ۪وان، یہِ مول تُلان تہٕ دِوان، دَپان چھِ، "ہے، دِژ حض، یہِ حض گوٚو کامہِ وول، یہِ حض گوٚو مجبوٗر۔" ییٚلہِ یہِ مول ہیٚکہِ اَسہِ اَمہِ وِزِ دِتھ، أسۍ ہٮ۪کو نا وٕنکٮ۪س خۄدایَس ؤنِتھ، "نہ حض، وُنہِ بخشُس، نہ حض، وُنہِ بخشُس میٲنِس مٲلِس ماجہِ۔" تَلہٕ حض ؤنِو وَدان وَدان۔ تقصیٖرو، خۄدایا، میٲنِس مٲلِس ماجہِ بخش۔ نوٗرانی مجلس ولہٕ۔ حضرت زہرا سانٮ۪ن ارواحن منٛز محفوٗظ تھاوان۔ ییٚلہِ یہِ موج مران، جوانو، ییٚلہِ یہِ موج مران، ییٚلہِ یہِ مول راوان، پتہٕ یِم بٲے بارٕنۍ زٕ، عادت چھُکھ نا، عادت چھُکھ نا، بیہقی منٛز مٲلِس نِش بیہنس، ماجہِ نِش بیہنس، ییٚلہِ 2 دۄہ 3 دۄہ گژھان، یہِ بوے أمِس بٲیِس وٕچھان، یہِ اَمہِ بیہقی منٛز گرا وۄتھان، گرا بیٚہوان، گرا وۄتھان، گرا بیٚہوان۔ یہِ بوے وَنان أمِس، بٲے صٲبا، کیٛاہ دٔلیٖل؟ بٲے وَنان، کیٛاہ دٔلیٖل؟ یہِ کیٛاہ وَنان أمِس؟ دَپان چھُس، دوٚپمَے، بہٕ چھُس دَپان، گژھِ نا وۄنۍ ییٚمہِ بیہقی منٛز سایہِ ماجہِ کُنہِ جایہِ؟ تہٕ مےٚ حظ چھُ مٲلِس جانَس پھَٹُن۔ اَسہِ کیٛاہ روو؟ یقیٖناً واللہ، تُہۍ چھِو حضرت زہرا سُنٛد تۄہہِ ووٚتوٕ۔ تۄہہِ ووٚتوٕ واللہ، اَکہِ لَٹہِ وَنہٕ بہٕ تِکیٛازِ تُہۍ چھِو وَنان بیٚیہِ منٛگو دُعا، أسۍ منٛگو دُعا۔ دَپوس خۄدایا، گۄناہ گار چھُ خۄدایا۔ سٲنِس مٲلِس ماجہِ سانہِ اَتھ خدمت آیہِ نہٕ خۄدایا۔ نہ، مٲلِس ماجہِ ہُنٛد چھُنہ۔ اگر اِنسان قسمٕے تہِ تھایہِ، مگر مٲلِس ماجہِ ہُنٛد چھُ خۄدا وَنان۔ بہٕ چھُس زٕے جنازِ زینب۔ تَلہ جوانو، وۄنۍ دَپہٕ بہٕ وَنہٕ، تَلہ ؤنِو تِتھَے پٲٹھۍ، یِتھ پٲٹھۍ علی اکبر آسہِ ماجہِ نِش آمُت۔ ماجہِ کیٛاہ آسہِ گوٚمُت؟ تَلہ ؤنِو ودان ودان، تَلہ ودان ودان، مگر بابا مگر۔ تُہُنٛدِ وَننہٕ سۭتۍ مےٚ چھُ یقیٖن واللہ خۄدا کَرِ۔ خۄدایا، بہٕ چھُسَے منٛگان خۄدایا، یُس دَپان بہٕ وَنہٕ ہا فاطمہ زہرا تٔتی روزس نِش۔ مےٚ چھُ یقیٖن بَڑِ ترٛاوو وَدَن باغ، بَڑِ وَدو، بَڑِ ترٛاوو بہر۔ دٮ۪و پروردگار سانٮ۪ن امواتن تام خصوٗصاً ییٚمِس مول موج رووُتھ، تِمن کرِ رحمت و مغفرت۔ ؤنِو مےٚ سۭتۍ تقصیٖرو، خۄدایا، میٲنِس مٲلِس ماجہِ بخش۔ بس، بس، بس۔ مےٚ چھُنہٕ باسان، تُہٕنٛدۍ دِل آسَن وَنان کٲفی۔ اَمہِ زیادٕ چھُنہٕ پَلَس تہِ دَردٕ چھَنہٕ وٕنہِ۔ یہِ چھُ کٲفی۔ ؤلِو زوردار۔ رَب بس۔ بچس تُل دَب۔ تۄہہِ چھُو سمجھنُک طاقت آسان۔ سمجھنُک، تُہۍ چھِو محب آسان، تُہۍ چھِو عزادار آسان۔ بس، ؤلِو زوردار۔ موجی وَنُن۔ یار دوس ژور پانٛژھ دُنیٲیی کَتھ آو، أمِس پھیوٗر گۄڈ۔ أمِس کوٚر نہٕ دوستو کِہیٖنۍ۔ ییٚلہِ یہِ گرٕ آو، یہِ موج چھِ پھیران گرٕ پتہٕ گرٕ۔ یہِ چھِ وَنان أتی، ژےٚ ما کوٚرتھَس کینٛہہ؟ أمۍ ما ووٚن کٲنٛسہِ کینٛہہ؟ أمۍ ما گوٚو یِتھ پٲٹھۍ کینٛہہ؟ لُبہِ لُباو کیٛاہ؟ لاسٹُک مقصد کیٛاہ چھُ؟ موج چھِ گژھان دیوار گۄڈ۔ کیٛاہ سا؟ أمِس چھُ کٔمۍ تام ووٚنمُت کٔمیٖزی چھُ ژھیوٚنمُت۔ تیار چھُو روزان؟ بہٕ دِمو تُہۍ بدلٕے جاے۔ أمِس ما لویِو؟ أمۍ ما کٔر کٲنٛسہِ سۭتۍ لڑٲے؟ أمِس کیٛازِ زخم؟ أمِس کیٛازِ خوٗن؟ أسۍ دَپوس، ژےٚ چھِ یِم وَنان نیٚچوٗ مےٚ پھیوٗر پانَے گۄڈ۔ تاو چھَکھ نہٕ کران۔ ژےٚ ووٚنُے نیٚچی، دوٚپنَے، مےٚ لوٚمُکھ شاٹہِ۔ أمِس آو خوٗن، زورٕ اوٚنہَس نہٕ۔ ژٕ وٕچھ بے قرار کیٛاہ چھُ گژھان۔ أسۍ زَن دِمو عالم، دَپوس، یا زہرا، یا زہرا۔ ییٚلہِ کربلا وٲژٕکھ، ییٚلہِ قتل گاہ وٲژٕکھ، ییٚلہِ قتل گاہ حسینس نظر کٔرٕکھ، أمِس لولہٕ گوبرس ٲس یہِ کانٛہہ جایا یتھ جایہِ نہٕ زخم اوسُے۔ جوانو، موج کیٛاہ چھِ؟ سبحان اللہ۔ تَمہِ پَتہٕ تہِ چھِ یہِ موج أمِس وَنان، دَپان، یہِ حُسین موج، أچھ مُتر سا، بہٕ آسے کینٛہہ فٲیدٕ میلہِ۔ نہ، اَتھ گژھٮ۪م نظر۔ گژھٮ۪م نظر۔ اگر نَے أمِس ماجہِ ہُنٛد یہِ لفظ وَنہٕ، أتی کَرٕ، أتی ترٛاوٕ بہٕ یہِ۔ أتی ترٛاوٕ بہٕ یہِ۔ کیٛازِ؟ واللہ، حضرت زہرا سُنٛد بَنٲے بہٕ مُطمئن۔ وۄنۍ اگر گرٕ گژھٕ تہِ مُطمئن۔ کیٛازِ؟ یہِ نیاز قبوٗل، تُہُنٛد وَدُن اِنشاءاللہ قبوٗل۔ یہِ چھُ بے ریا وَدُن۔ اَتھ منٛز چھُ خلوٗص۔ ؤنِو دوستدارو، أمِس ماجہِ کیٛاہ چھُ طاقت؟ آیت اللہ ہادی میٖلانی، ناو تھٲیِو یاد۔ آیت اللہ ہادی میٖلانی چھُ أمۍ سٕنٛدِ نِش آیہِ زٕ بٲژ۔ ؤنِو جوانو، یِمو نہٕ ووٚد تِمے وَدناوو۔ یِم دَپان بیٚیہِ تہِ وَدہو، تِم تہِ وَدَن۔ یِمو نہٕ زانٛہہ ووٚد، تِم تہِ وَدَن۔ یِمو ساروِیو ووٚد، بیٚیہِ تہِ وَدَن۔ أسۍ روزو وَدان۔ سلام علیکم۔ آغا، اَسہِ حظ اوس کلمہٕ پَرُن، اَسہِ حظ اوس کلمہٕ تعلیٖم کَرٕنۍ۔ آیت اللہ ہادی میٖلانی چھُ واپس وَنان، کُس کلمہٕ؟ یَتھ دیٖنَس سۭتۍ جناب زہرا چھِ یِوان، اَسہِ کر تَمچی تعلیٖم۔ وجہ کیٛاہ چھُ؟ وجہ کیٛاہ چھُ؟ تۄہہِ چھُو دیٖنِ اسلام کَرُن۔ یہِ چھُس پَتہٕ مرد وَنان، بہٕ حظ چھُس روزان جرمنی۔ دۄنوَے بٲژ روزان جرمنی۔ أسۍ چھِ کُل ژورَے، اَکھ چھِ کوٗر، بیٚیہِ چھِ اَسہِ سیٚدِ زاد لٔڑکی، سۄ ہسا چھِ گرِ۔ حالا اَسہِ سۭتۍ حظ گوٚوُے تیُتھُے واقعہ، أسۍ چھِ یَژھان یہِ کلمہٕ پَرو۔ دٔلیٖل کیٛاہ گٔے؟ أسۍ حظ گٔے شارجہ، اَسہِ حظ گوٚو ایٚکسیڈنٹ۔ گاڑِ منٛز چھِ ترٛےٚ، کوٗر بیٚیہِ چھِ بٲژ۔ ٹھیٖک۔ پَتہٕ دوٚپُس، ایٚکسیڈنٹ گوٚو یوٗت، أسۍ زَن حظ بَچے، مگر کورِ گوٚو فریکچر۔ ہادی میٖلانی چھُ بوزان، بوزان۔ دوٚپنَکھ، دٔلیٖل سورُے چھُ یِم عرض کران۔ دوٚپُس، تمام کائنات کٮ۪ن ڈاکٹرن پھیٖر، طبیٖبن، حکیٖمن پھیٖر، علاجا بنیو نہٕ۔ خۄدا کرِ انشاءاللہ چارٕ سون تہِ آز۔ آز حظ چھُ واللہ دِل پھٕٹِتھ۔ خۄدا بوٗزِ نہٕ حظ انشاءاللہ۔ سانہِ مُشکِلات کٔرِن آسان۔ سانہِ کٔرِن ہوٲیی کٔرِن آسان۔ سانٮ۪ن جوانن کٔرِن علی اکبر نٮ۪ن، علی اکبر نٮ۪ن دوستن سۭتۍ محشوٗر۔ سٲنِس مٲلِس ماجہِ ہُنٛد قبر کٔرِن پُر۔ سانہِ روحٲنی جسمٲنی دادٮ۪ن کٔرِن پننہِ لطف و کرمُک دوا۔ بس بوندو بہٕ چھُس واللہ بہٕ اوسُس۔ دوٚپمَس، کیٛاہ چھُ؟ اَتہِ حظ گوٚو ایٚکسیڈنٹ، کورِ گوٚو فریکچر۔ پَتہٕ حظ بَنیو نہٕ کُنہِ علاج۔ أسۍ حظ تھٔکۍ۔ اَکہِ دۄہ درٛاے یِہوٚے سیٚدِ زاد، یُس اَسہِ گَرِ ٲس کٲم کَران، یہِ درٛاے۔ دوٚپُن، تھٔکِوٕ؟ اُمید ترٛٲوٕ؟ اَتہِ دوٚپُس، مۄکلے، وۄنۍ بَچہِ نہٕ سٲنۍ کوٗر۔ یہِ دوس آسان چھِ چَنٛدٕ پٮ۪ٹھ نہ حرکت نہٕ کینٛہہ۔ أمۍ ووٚنُکھ، دوٚپنَکھ، مےٚ نِش چھُ اَکھ ڈاکٹر، اگر تٔمِس نِش یِیِو، بہٕ نِمو۔ دوٚپنَکھ، اَچھا، موج وَنہِ، مول وَنہِ نہ، دَپٮ۪کھ نہ، فیٖس کوٗتاہ چھُ؟ اے جوانو، أسۍ کَس سۭتۍ چھِ؟ أسۍ روزوا ژھۄپہٕ کٔرِتھ بِہِتھ؟ تِم کوٗتاہ فیٖس ہٮ۪وان، کوٚت چھُ گژھُن؟ یہِ سیٚدِ زاد کوٗر اوس۔ دوٚپنَس، یوٚت بہٕ تُہۍ نِمو، تِم چھِنہٕ فیٖس رَٹان۔ تور چھُ ژھوٚرُے گژھُن۔ توٚتَس چھُ گژھُن تہٕ بَس، فیٖس چھِنہٕ تِم رَٹان۔ دوٚپمَس، کَرُن چھا کینٛہہ؟ دوٚپمَس، نہ، یہِ بہٕ وَنہٕ، تی کٔرِو کورِ غسل۔ شبِ جمعہ چھُ تور گژھُن، بہٕ تھاوٕ اِنشاءاللہ۔ بَس، یہِ سیٚدِ زاد کوٗر کیٛاہ چھِ کَران؟ جاے نماز ترٛوو۔ ووٚنُن خۄدایَس، اَتہِ کیٛاہ ووٚن؟ دوٚپمَس، یا زہرا، مےٚ چھِ پتہ، ژٕ چھَکھ مےٚ پاک شاباش۔ مگر یہِ چھَنہٕ مےٚ پَے کینٛہہ، ژٕ چھَکھ مےٚ پنٛنٮ۪ن کنیٖزن منٛز گٔنٛزران کِنہٕ کِہیٖنۍ۔ بہٕ آیَس ژےٚ اُمید سان، بہٕ آیَس ژےٚ تھٔکِتھ چٲنِس دروازَس پٮ۪ٹھ۔ یہِ نہٕ مےٚ ییٚتہِ ناو پیش کَرُن۔ بہٕ آیَس ژےٚ جوانو، نیران نیران نہٕ ناو پیش۔ مےٚ حظ چھُ یقیٖن، مطلب، مےٚ ووٚن نا، ییٚلہِ مےٚ ووتمُت آسہِ تہِ وَتہِ۔ دوٚپنَکھ، وۄنۍ کیٛاہ چھُ کَرُن؟ دوٚپنَکھ، کٔرِو کورِ، کٔرِو سرٛان، تھٲیِوُن الگ کمرَس منٛز۔ اللہ اکبر، شبِ جمعہ اوس۔ دوٚپنَکھ، وۄنۍ گوٚو۔ بہٕ وَنو مُبارک چھُو، مُبارک چھُو، یہِ سیدٕ کوٗر چھِ وَنان مُبارک چھُو۔ تُہُنٛد کوٗر بَلہِ۔ دوٚپمَس کِتھ پٲٹھۍ؟ دوٚپمَے، ییٚمِس ڈاکٹرَس نِش بہٕ یہِ نِمَن، تٔمِس تہٕ أمِس چھِ زٕ چیٖز رَلان۔ دوٚپمَس کیٛاہ؟ دوٚپمَس کیٛاہ؟ دوٚپمَس تُہٕنٛز کوٗر تہِ چھِ 18 ؤرِش، سۄ تہِ ٲس 18 ؤرِش۔ مےٚ چھُ یقیٖن، یقیٖن چھُ وَلہٕ، نہ، مےٚ ووٚن، کورِ بایو، پوٚتُر بایو۔ أسۍ گژھوا ییٚلہِ وَدنہٕ سۭتۍ واتہِ، تۄہہِ نہ چھُ، اَسہِ چھُ شوق وَدُن، تُہۍ چھِو وَدان۔ صُبحَس بیٚیہِ کیٛاہ چھُ؟ دوٚپہَس، تُہٕنٛزِ کورِ تہِ چھُ پالو پھُٹمُت، تۄہہِ تہِ پالو پھُٹمُت۔ صبر۔ یِمن جوانن دِیِو وَنُن۔ کیٛازِ یِم چھِ، یِم وٲتۍ کوٚت تام۔ یِہِنٛدۍ دِل چھِ کَتھ تام جایہِ، یِم چھِ تڑپان۔ ییٚلہِ نٮ۪ماز مۄکلٲو، دوٚپنکھ، ؤتھِو تھوٚد، یہِ بہٕ پَرٕ، تُہۍ تہِ پٔرِو۔ یہِ اوس تھوٚد پوٚرُن، بسم اللہ الرحمن الرحیم۔ بَڑِ پوٚر۔ أسۍ پَرو۔ السلام علیک یا فاطمۃ الزہرا۔ أسۍ پَرو، السلام علیک یا فاطمۃ الزہرا۔ السلام علیک یا فاطمۃ۔ بَچہٕ چھِ پَران، بَچہٕ چھِ پَران، جوانو تیار چھُوا؟ بہٕ دِمو آز لوٗکھ، تۄہہِ آو وضوٗ پَرنہٕ۔ بس، یوٗت چھُ بَڑان، یوٗت چھُ بَڑان۔ تام درٛایہِ کوٗر اورٕ۔ اورٕ درٛایہِ کوٗر، یہِ چھےٚ پَکان تہٕ نَرِ تہِ چھےٚ واریاہ۔ تہٕ ماجہِ نظر پیٚیہِ، ماجہِ رٔٹ نالہٕ وَتہِ۔ دوٚپنَس، ہے، ژےٚ چھےٚ کوٗر، ہے، ژٕ چھَکھ پَکان، یہِ کیٛاہ چھےٚ کوٗر وَنان؟ ہے موجی، ہے ترٛاوَکھ ژٕ مےٚ یَلہٕ، مےٚ ترٛاو ژٕ یَلہٕ۔ دوٚپنَس، کیٛازِ؟ دوٚپنَس، آز تام ٲس مےٚ پَے، دۄہے ٲس ژےٚ دَگہِ زَن تیز۔ ہے، مےٚ ترٛاو ژٕ یَلہٕ موجی، مےٚ ترٛاو ژٕ یَلہٕ۔ مےٚ چھُ پَتہ آز تام دۄہے ٲس ژےٚ دَگہِ زَن۔ ہے، بہٕ وَنو، مےٚ کوٚر عرض، ییٚتہِ ووٚن تۄہہِ یہِ تہِ وۄنۍ۔ دوٚپنَس، ہے، وَنُن کیٛاہ چھُ گژھان؟ دوٚپنَس، یُتھُے تُہۍ کران ٲسِو، یا فاطمہ، یا فاطمہ، تانۍ اَن کانٛہہ پوشاک تہٕ برٛونٛہہ۔ اے جوانو، ترٛیش جناب زہرا سُنٛد۔ مےٚ یی نہٕ وَدان وَدان جواب۔ دوٚپنَس، نِکاح پوشا آو۔ أمۍ کیٛاہ ووٚنُن؟ دوٚپنَس، اے کوٗر، وۄنۍ تھوٚد، وۄنۍ تھوٚد، ژےٚ نَے چھُے نہٕ کِہیٖنۍ، اَنہِ اَتھٕ۔ مےٚ کٔرٕن نَرِ تھپھ تہٕ ووٚتھُس تھوٚد۔ کَرا بالہٕ جوان۔ ییٚلہِ أمۍ نَرِ تھپھ کٔر، ییٚلہِ مےٚ أمۍ نَرِ تھپھ کٔر، مےٚ آو سکوٗن۔ مےٚ ووٚن أمِس پننہِ سکوٗن مۄکھٕ، دوٚپمَس، بیٛاکھ نٔر تہِ دِ، بہٕ وۄتھٕ وۄنۍ تھوٚد۔ بہٕ وۄتھٕ وۄنۍ تھوٚد۔ أمۍ کیٛاہ کوٚر؟ أمۍ ووٚن، دوٚپُن، کوٗر، مےٚ تھاو معاف، مےٚ تھاو معاف۔ بیٚیہِ کوٚرنَس اَتھ، مےٚ دِ تہٕ دوٚیِم نٔر۔ یہِ کیٛاہ چھُ وَنان؟ مےٚ تھاو معاف۔ ییٚلہِ زور کوٚرمَس، دوٚپمَس، وۄنۍ حظ چھے درٕے، وۄنۍ حظ چھے درٕے، وۄنۍ حظ چھے درٕے تٔمِس خۄدایَس، ییٚمۍ ژٕ تہِ کٔرٕتھ پٲدٕ پٔتمہِ۔ مےٚ وَن، مےٚ کیٛازِ چھُکھ نہٕ دوٚیِم اَتھٕ دِوان؟ یہِ کیٛاہ ووٚن ژٕ؟ دوٚپنَم، کوٗر، کاش بہٕ ہٮ۪کہٕ ہا بالو پٮ۪ٹھ یہِ دوٚیِم اَتھٕ بس، أتی کرو دعا، بس۔ یِم اکھ زٕ بنٛد پٔرِتھ دعا۔ ووٚنمو اکھ زٕ، لگوا بلاے بس۔ ؤلِو اکھ زٕ بنٛد پرو، ؤلِو دِلہٕ منٛز سوزُن، بس۔ تُہۍ تہِ ٲسِو انشاءاللہ وۄنۍ مطمئن۔ یِہوٚے موج، یِہوٚے موج، تُہۍ دِیِو کَن۔ یِہوٚے موج، تیٖژ ستٲو زمانن، تیٖژ ستٲو زمانن۔ اَکہِ ساتہٕ درٛاے کاکد ہٮ۪تھ۔ کاکد ہٮ۪تھ درٛاے۔ دوٚپنکھ، ہے، بہٕ چھَس نا رسوٗلِ خۄدایَس سٕنٛز کوٗر۔ ہے، بہٕ چھَس نا رسوٗلِ خۄدایَس سٕنٛز کوٗر۔ کیٛاہ ٲس حضرت زہرا یِمن وَنان؟ دَپان آسُکھ ظٲلمو، یَوَے باب موٗدُم گٔیَس لاچار، یَوَے باب موٗدُم گٔیَس۔ خۄشَس نا آیے تطہیٖرُک۔ اما ییٚلہِ نہٕ دیُتہَس وَدُن بابَس، کیٛاہ کوٚرُن؟ اَدٕ گٔژھِتھ قبرِ پٮ۪ٹھ بابَس وَدِ ہے زار زار، وَدِ ہے۔ ییٚلہِ حضرت زہرا جوان ییٚلہِ دُنیا گٔیہِ، کھولُکھ تابوٗتَس منٛز۔ ییٚلہِ تابوٗتَس کٲنٛسہِ وَنان اِسلام۔ مگر تۄہہِ ما گژھِ تکلیٖف؟ حضرت زہرا سُہ چھُ خۄدا سٕنٛدِ قبرِ پٮ۪ٹھ اِستاد۔ یَلہٕ کران وَنو۔ اَدٕ گژھِ نہٕ قبرِ پٮ۪ٹھ بابَس وَتہِ ہے۔ کٲشِر بازرَس منٛز استاد کٔرٕکھ۔ یہِ پیشن گویی چھِ کٔرمٕژ ییٚتہِ۔ ییٚلہِ حضرت زہرا آیہِ کاکد ہٮ۪تھ، تھٔکِتھ آیہِ اَمہِ ایوانہٕ منٛزٕ۔ حضرت زینبن ووٚنُس، "ہے، ژےٚ کیٛازِ لوٚگُے یوٗتاہ وقت؟ ژےٚ کیٛازِ لوٚگُے ٹایم؟" اللہ اکبر۔ حضرت زینبن ووٚن یُتُے یوت، "دیدی، تَتہِ مے تھٔکِتھ استاد، تَتہِ مے تھٔکِتھ یِمن ظٲلمن استاد۔" حضرت زہران ووٚن، دوٚپنس، "ہے لٔڑکی، اگر مےٚ سٲری سوال ترٛاوَن، ہے ژٕ مہ تہٕ وَن تہٕ مےٚ یا زینب، مہ تہٕ وَن تہٕ۔ کیٛازِ؟ ہے ژےٚ آسی شام کِس بازرَس منٛز 200 گٲنٛٹَن استاد روٗدمُت۔ ییٚلہِ یتیٖمَس نظر پیٚیہِ جناب زینبَس کُن۔ سبحان اللہ۔ یقیناً آسہِ پام دیُتمُت۔ یقیناً آسن پام دیُتمُت جناب زینبَس۔ کیٛاہ چھُ ژٕے ٲسٕکھ تھٮ۪کان؟" دوٚپنس، یا زینبا، ژٕ حضرت عباس۔ بوے آے نا حضرت عباس کینٛہہ؟ آز کتہِ چھُے بوے عباس پہلوان عباس؟ یِمن گُلٮ۪ن مُژرِ، یِمن گُلٮ۪ن مُژرِ۔ سلام عليك يا أبا عبد الله وعلى الأرواح التي حلت بفنائك عليكم. تیُتھ ووٚتھ جناب زینبن ییٚلہِ وٲژ۔ پٮ۪ٹھ مزارس۔ وُنہِ پھٔٹۍ میٚژِ تل نیر نٮ۪بر بایہِ عباسا۔ وۄتھ بایہِ شامٕکۍ قٲدۍ چھی آمٕتۍ مُلاقاتس۔ اتھ رٔٹ کرکھ نا حال باوٕنۍ بایہِ غمخارس۔ وۄتھ بایہِ شامٕکۍ قٲدۍ چھی آمٕتۍ مُلاقاتس۔ اتھ رٔٹ کرکھ نا حال باوٕنۍ بایہِ غمخارس۔ چھُم زیوٗٹھ سفرا سۭتۍ یِتھ واتُن چھُ اسہِ مدیٖنس۔ کُنہِ پٲٹھۍ میٚژِ تل نیر نٮ۪بر بایہِ عباسا۔ چھُم زیوٗٹھ سفرا سۭتۍ یِتھ واتُن چھُ اسہِ مدیٖنس۔ کُنہِ پٲٹھۍ میٚژِ تل نیر نٮ۪بر بایہِ عباسا۔ مےٚ ہا بایہِ مرگن سوٗر چھُم کوٚرمُت تھوٚد وۄتھنہٕ۔ روٗدُم نہٕ کانٛہہ غمخوار در دِل بایہِ کتھ کرتم۔ مےٚ ہا بایہِ مرگن سوٗر چھُم کوٚرمُت تھوٚد وۄتھنہٕ۔ روٗدُم نہٕ کانٛہہ غمخوار در دِل بایہِ کتھ کرتم۔ تھٔکۍمٕتۍ چھی، پٔکۍمٕتۍ چھی اتھ زیٖٹھِ شامہٕ سفرس۔ کُنہِ پٲٹھۍ میٚژِ تل نیر نٮ۪بر بایہِ عباسا۔ تھٔکۍمٕتۍ چھی، پٔکۍمٕتۍ چھی تتھ زیٖٹھِ شامہٕ سفرس۔ کُنہِ پٲٹھۍ میٚژِ تل نیر نٮ۪بر بایہِ عباسا۔ وٕچھ باب روٚس اَڈٕ کٔجہِ سکیٖنس روٗد نہٕ کانٛہہ حالو۔ وُنہِ دیوانس منٛز گژھان آسہٕ یِمے آلو۔ وٕچھ باب روٚس اَڈٕ کٔجہِ سکیٖنس روٗد نہٕ کانٛہہ حالو۔ وُنہِ دیوانس منٛز گژھان آسہٕ یِمے آلو۔ رٹہِ ہے سۭتۍ سیٖنس ہٮ۪مہٕ ہا قرار ساتس۔ کُنہِ پٲٹھۍ میٚژِ تل نیر نٮ۪بر بایہِ عباسا۔ رٹہِ ہے سۭتۍ سیٖنس ہٮ۪مہٕ ہا قرار ساتس۔ کُنہِ پٲٹھۍ میٚژِ تل نیر نٮ۪بر بایہِ عباسا۔ تُلتم علم لبیو علمدارو علمدٲری۔ زانان چھَس میٚژِ تل تہِ آسی بایہِ اوٚش جٲری۔ تُلتم علم لبیو علمدارو علمدٲری۔ زانان چھَس میٚژِ تل تہِ آسی بایہِ اوٚش جٲری۔ پھیران چھُکھ لرِ لرِ ژٕ وٕچھ اکھ نوٗر رۄے سکیٖنس۔ کُنہِ پٲٹھۍ میٚژِ تل نیر نٮ۪بر بایہِ عباسا۔ پھیران چھُکھ لرِ لرِ ژٕ وٕچھ اکھ نوٗر رۄے سکیٖنس۔ کُنہِ پٲٹھۍ میٚژِ تل نیر نٮ۪بر بایہِ عباسا۔ تیٚلہِ کیٛازِ روٗدُکھ سایہِ بۄن بٲیِس دِتُتھ تسلا؟ ییٚلہِ بٲے وَٹہِ یَلہٕ اوس کران منٛزٕ مظلوم کربلا۔ تیٚلہِ کیٛازِ روٗدُکھ سایہِ بۄن بٲیِس دِژٕتھ تسلا؟ ییٚلہِ دٲیمت یَلہٕ اوس کران مظلوم کربلا۔ للوان شانن دی صدا لگیو عباس ناوس۔ کُنہِ پٲٹھۍ میٚژِ تل نیر نٮ۪بر ماے عباسا۔ للوان شانن دی صدا لگیو عباس ناوس۔ کُنہِ پٲٹھۍ میٚژِ تل نیر نٮ۪بر ماے عباسا۔ او ماے عباسا، او ماے عباسا۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ناظرین، آج آپ غازی دوری ڈونی پورہ عالم گلی بازار سے حسینی مجلس دیکھ رہے تھے، جو حضرت زینب کبریٰ سلام اللہ علیہا اور شہدائے کربلا، اسیران کربلا کے نام منعقد کی گئی تھی، جس میں ذاکر ابھی جو ذاکر سید روح اللہ صاحب مرثی خوانی کر رہے تھے۔ تو مشن کربلا نے اس کا آپ کو پورا لائیو ٹیلی کاسٹ دکھایا دن بھر۔ اس سے پہلے قاسمی صاحب بھی، ذاکر قاسمی صاحب نے پڑھا، پھر نماز مغربین باجماعت پڑھی گئی۔ اس کے بعد اب جو ہے، ذاکر روح اللہ نے اب جو یہاں پہ مرثی خوانی ادا کی، آپ نے وہ لائیو ٹیلی کاسٹ دیکھا مشن کربلا پہ۔ تو آنے والے دنوں میں جب بھی کہیں پہ کوئی اور حسینی مجلس ہوگی یا کوئی ایونٹ ہوگا، ہم آپ کو اس وقت پھر کوشش کریں گے لائیو ٹیلی کاسٹ دکھانے کی آپ کو مشن کربلا پہ۔ تب تک ہمیں اجازت دیجیے، یونس احمد میر کو اور پوری مشن کربلا کی ٹیم کو اجازت دیجیے۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔